نبوتس پٮ۪ٹھ ایمان آسہِ، امامتس پٮ۪ٹھ، عدالتس پٮ۪ٹھ، قیامتس پٮ۪ٹھ، أمِس شخصس خٲطرٕ چھِ جنت حرام۔ یہِ کٔرۍتن خبر کۭژاہ نیک عمل تہِ۔ حالانکہ قرآن چھُ ونان، "ان اللہ لا یضیع اجر المحسنین"، خداے کرِ نہٕ کٲنٛسہِ تہِ نیک عمل انجام دِنہٕ وٲلۍ سٕنٛز یہِ عمل خراب، أمِس دی اَمیُک جزا، مگر جنتس منٛز دِیَس نہٕ۔ جنتُک گۄڈٕنیُک شرط چھُ عقیدٕ ٹھیٖک آسُن، تَمہِ پتہٕ عمل۔ اگر عمل تہِ ٹھیٖک آسہِ، تیٚلہِ گژھِ سیوٚدُے جنتس منٛز۔ اگر عقیدٕ ٹھیٖک آسٮ۪س، عملہِ منٛز کمی یا کوتٲہی آسٮ۪س، تتھ یا گژھِ شفاعت، اگر تیٖژاہ کمی آسہِ، لۄکٕٹ شفاعتس تہِ چھُ پنُن معیار۔ ییٚمۍ نہٕ زانٛہہ نٮ۪مازٕے پوٚر، یہِ دَپہِ، مےٚ کَرِ پگاہ شفاعت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یہِ چھُ غلط تصور۔ أمۍ سٕنٛدِ خٲطرٕ چھُیی نہٕ شفاعت۔ شفاعت چھِ تٔمِس خٲطرٕ، ییٚمِس کُنہِ جایہِ کوتٲہی گٔے، ییٚمِس معموٗلی غلطی آسہِ، ییٚمِس کُنہِ ساتہٕ غلطی آسہِ گٔمٕژ، یُس غلطین پٮ۪ٹھ غلطی آسہِ کران، ییٚمِس عمل سٲلِم خراب آسہِ، أمۍ سٕنٛدِ خٲطرٕ چھِنہٕ شفاعت، أمۍ سٕنٛدِ خٲطرٕ چھِ سزا۔ گۄڈٕنیُک شرط چھُ جنتُک کہِ عقیدٕ گژھِ ٹھیٖک آسُن، تَمہِ پتہٕ عمل۔ اگر ٹھیٖک آسہِ، وۄنۍ یُس یہِ رحم چھُ پاک پروردگار، پاک پروردگار کوٗتاہ محبت چھُ کران، موج کوٗتاہ محبت چھِ کران۔ ماجہِ ہُنٛد محبت ہٮ۪کوا أسۍ توٗلِتھ؟ أسۍ ہٮ۪کوا اَتھ وزن کٔرِتھ؟ یا أسۍ ہٮ۪کوا لفظن منٛز بیان کٔرِتھ؟ کُنہِ زبانہِ منٛز، کانٛہہ تہِ لینٛگویج دُنیہٕچ، ییٖژاہ لینٛگویج چھِ وٕنکیٚس، کُنہِ زبانہِ منٛز چھُنہٕ سُہ وٲرڈٕے، تِم الفاظٕے کہِ ماجہِ ہُنٛد محبت ہٮ۪کو أسۍ بیان کٔرِتھ۔ بس أسۍ کیٛاہ چھِ وَنان؟ دَپان، ہے، مشہوٗر حظ چھِ یہِ کہِ اگر 70 ماجٮ۪ن ہُنٛد محبت جمع کرو، خۄداے چھِ یُتُے محبت کران۔ معیار ما چھِ، وزن ما چھِ؟ نہ چھِ الفاظ کہِ کوٗتاہ محبت چھِ کران۔ مگر پاک پرور 70 ماجہِ چھَنہٕ مُجرٲے، اَمہِ کھۄتہٕ زیادٕ چھِ پاک پروردگار محبت کران۔ یہِ پاک پروردگار، خاص کر چھِ روزدٲری ہٕنٛدۍ ایام چھِنہ، اوٚتام اوسُس بہٕ مسجد منٛز روایت پران، یہِ روایت کہِ پرٛٮ۪تھ دۄہ روزدارس کیٛاہ کیٛاہ شرف چھُ پاک پروردگارن تھوٚومُت۔ ییٚلہِ یہِ روایت پاک پروردگار چھِ دپان، یُس یہِ روزدارس مُشک تہِ یی ٲسس، مےٚ ہسا چھِ یہِ تہِ پسند۔ أسۍ چھِنہ ہٮ۪وان گُلابس مُشک یا پرفیوٗم چھِ لگاوان یا سینٹ یا باقٕے باقٕے چیٖز چھِنہ لگاوان أسۍ۔ خۄداے دپان، نہ، روزدارس یۄس یہِ مُشک یی، یہِ تہِ چھِ مےٚ پسند۔ پاک پروردگارس کوٗتاہ محبت پننٮ۪ن بندن سۭتۍ، مگر سُہ یُس پاک پروردگار ارحم الراحمین تہِ چھُ، مگر سُے پاک پروردگار چھُ اشد المعاقبین تہِ۔ سُہ چھُ سخت سزا دِنہٕ۔ تُہۍ کٔرِو پانے تصور کہِ ییٚلہِ پگاہ میدانِ محشرس منٛز اکھ شخص پاک پروردگار سُنٛد بندٕ کھڑا آسہِ، ییٖژاہ گرمی آسہِ، اگر أسۍ عام انسان تہِ وٕچھو نا، أسۍ چھِ بازار مٔنٛزۍ نیران، بالآخرہ تُہۍ چھِو بازار نزدیٖک، تُہۍ اَتہِ تہِ وٕچھِو نا کانٛہہ انسان، أمِس آسہِ ترٛیش لٔجمٕژ۔ تۄہہِ اگر نہٕ بالآخرہ تَمہِ ساتہٕ دُکانہٕ پٮ۪ٹھ ہٮ۪نُک استطاعت آسیو، تُہۍ کٔرِو اورٕ یورٕ کٲنٛسہِ وَنِو، "ہے، تَلہٕ حظ، أمِس دِ ترٛیش دام، أمِس چھِ ترٛیش۔" نہ، نرم چھُنہ انسان۔ یا مثلاً اگر تُہۍ وٕچھِو، کانٛہہ چھُ مُشکِلس منٛز، انسان اگر نہٕ پانہٕ ہیٚکہِ کٔرِتھ، مگر بیٚکِس چھِ دَپان، "تَلہٕ حظ، ییٚمِس کر مدد، یا ییٚمِس کر کُنہِ طریٖقہٕ اَتھٕ روٚٹ۔" چھُ کران، یہِ چھُ آسان۔ وۄنۍ ییٚمہِ سۭتۍ أسۍ بنٛدٕ چھِ، یُس پاک پروردگار بقول 70,000 ماجو کھۄتہٕ زیادٕ محبت، ییٚلہِ پگاہ سُہ پننِس بندس میدانِ محشرس منٛز کھڑا وٕچھِ، پتہٕ أکِس أمۍ سٕنٛدِ پاک پروردگار سٕنٛدِ بندس، أکِس انسانس یوٗتاہ عٲرق وسہِ کہِ 70 اوٗنٹ چٮ۪ن ترٛیش۔ اَمہِ ساتہٕ گژھِ نا پاک پروردگار ارحم الراحمین آسُن؟ اَمہِ ساتہٕ کوٚت گژھِ پاک پروردگار سٕنٛز رحمت؟ سُہ پاک پروردگار یتھ دعائے کمیلس منٛز فرماوان امیر المومنین، "یا من سبقت رحمتہ غضبہ"، کہِ ییٚمہِ سٕنٛز رحمت برونٛہہ برونٛہہ چھِ آسان، سۄ رحمت کوٚت گژھِ میدانِ محشرس منٛز؟ توے ونان امام دعائے افتتاحس منٛز، دپان، رحمتٕے یٲژ چھنہٕ، پاک پروردگار چھُ سزا دِنہٕ وول تہِ سٮ۪ٹھاہ سخت۔ اگر چانہِ أکِس نیک کامہِ صدقہٕ دِکھ ژٕ کٲنٛسہِ، اتھ چھُ پاک پروردگار 20 گُنہٕ زیادٕ ثواب لیکھان۔ وۄنۍ اگر کٲنٛسہِ قرض دِکھ، اتھ چھُ 30 گُنہٕ زیادٕ ثواب لیکھان۔ یُس نیک کامہِ پٮ۪ٹھ ژےٚ 30 گُنہٕ زیادٕ ثواب چھُ دِوان، پتہٕ ییٚلہِ سُہ سزا دِنہٕ خٲطرٕ یی، سُہ کوٗتاہ سخت سزا آسہِ۔ یُس پاک پروردگار چانہِ أکِس، ماہ رمضانس منٛز پرکھ ژٕ اکھ آیت قرآنِ مجیدٕچ، اتھ لیکھی ژےٚ پاک پروردگار اکہِ ختمِ قرآنُک ثواب باقین دۄہن منٛز۔ قرآنس منٛز چھِ تقریباً مشہوٗر قول چھِ 6666 چھِنہ؟ ژےٚ پوٚرُتھ اَکٕے آیت، خۄدایَن دوٚپ، لیکھِو سا ختمِ قرآن۔ ژےٚ پوٚرُتھ دوٚیِم آیت، لیوٚکھُکھ دوٚیِم ختمِ قرآن۔ ژےٚ لیوٚکھُتھ ترٛیٚیِم آیت، لیوٚکھُکھ ترٛیٚیِم ختمِ قرآن۔ یُس پاک پروردگار یوٗتاہ ارحم الراحمین، یوٗتاہ سخی چھُ، یوٗتاہ رحم کرن وول چھُ، چانہِ أکِس آیتہِ یُس ختمِ قرآنُک ثواب لیکھِ، پگاہ چٲنِس أکِس گۄناہس ییٚلہِ سُہ سزا دِنس پٮ۪ٹھ یی، سُہ سزا کوٗتاہ سخت آسہِ۔ توے ونان امام زمانہ، "واشد المعاقبین"، کہِ پاک پروردگار چھُ عقاب کرن وول تہِ سخت۔ یِتھے پٲٹھۍ پاک پروردگار سُنٛد پیغمبر، ییٚمِس رحمت للعالمین پانے ونان پاک پروردگار، سُہ رحمت للعالمین ییٚلہِ وٕچھان اوس نا، دپان، اَکہِ دۄہ آو اکھ شخص اکھ، تٔمۍ کوٚر، واریاہ واقعات چھِ، بالآخرہ واقعہ چھُم نہٕ عرض کرُن۔ دوٚپنس، "ہے، مےٚ حظ کٔر ستھ کورِ دفن۔" دپان، پیغمبر اوس زارو قطار ودان۔ ییٚلہِ کانٛہہ گۄناہ کٔرِتھ اوس نا یِوان پیغمبرس نِش، دپان اوس، "مےٚ حظ چھُ یہِ گۄناہ کوٚرمُت۔" پیغمبر اوس تٔمۍ سٕنٛدِ بدلہٕ گِریہ کران۔ زارو قطار اوس ودان پیغمبر۔ پیغمبر اگر کٲنٛسہِ سختی منٛز وٕچھِ ہا، پیغمبر اوس زارو قطار ودان۔ پیغمبرس ییٚلہِ اَکہِ دۄہ ووٚن جبریٖل امیٖنن دوٚپُس، "یا رسول اللہ، چٲنۍ اکثر اُمت آسہِ جہنمس منٛز۔" دپان پیغمبرن ترٛوو مدیٖنہٕ، ترٛٮ۪ن دۄہن بیوٗٹھ غارس منٛز، گِریہ اوس کران۔ دپان زٔمیٖن ٲس اوٚشہِ سۭتۍ تر گٔمٕژ۔ رحمت للعالمینُک مطلب چھُ یِہوٚے۔ ترٛٮ۪ن دۄہن اوس گِریہ کران۔ مگر یِہوٚے پیغمبر چھُ غضبناک تہِ گژھان۔ "ان اللہ یغضب لغضب فاطمہ ویرضی لرضاہا۔" فاطمہ بضعۃ منی، من آذاہا فقد آذانی، من ابغضہا فقد ابغضنی۔ یہِ پیغمبر اگر رحمت للعالمین چھُ، یہِ پیغمبر چھُ غضبناک تہِ گژھان، یہِ پیغمبر چھُ ناراض تہِ گژھان۔ یِتھ کٔنۍ پاک پروردگار ارحم الراحمین چھُ، تِتھے پٲٹھۍ چھُ پیغمبر تہِ رحمت للعالمین۔ یِتھ کٔنۍ پاک پروردگار اشد المعاقبین چھُ، تِتھے پٲٹھۍ چھُ یہِ پیغمبر تہِ ناراض گژھان۔ پیغمبر ییٚلہِ ناراض گژھان، وۄنۍ آوُس بہٕ پننِس اصلِس موضوعس پٮ۪ٹھ، یہِ اوس مقدمتن عرض کران۔ یہِ پیغمبر، دپان پیغمبر سٕنٛدِ خاندارنہِ اکھ چھِ ونان، اچھا، پیغمبرس یِم خاندارنہِ آسہٕ نا، یِمو منٛز آسہٕ اجہِ، یِم پیغمبرس سٮ۪ٹھاہ رنج آسہٕ دِوان، سٮ۪ٹھاہ آزار آسہٕ کران۔ تُہۍ لکھ، یہِ کانٛہہ دپہِ ہے، ژٕ حظ چھُکھ یہِ قرآن، قرآنِ مجیٖد چھُ 21مہِ پارٕچ ٲخری زٕ آیتہٕ پٔرۍتو تُہۍ، کہِ پیغمبر اوس اخلاق یہِ کہِ لُکھ ٲسۍ نہ یِوان، یِتھ کٔنۍ أسۍ چھِ گژھان کُنہِ ساتہٕ دروازٕ پٮ۪ٹھ کرٛٮ۪کہٕ دِوان۔ ہے، أتۍ چھُکھ حظ یِتھَے پٲٹھۍ دروازَس ٹھُک دِوان، پھٕٹران۔ کُنہِ ساتہٕ آز چھُ ماہِ رمضانَس منٛز صُبحٲے چھِ آسان دروازَس ٹھُک ٹھُک تُلان، اگر نہٕ جلدی نیرِ دروازَے ژھٕنان کٔڑِتھ، تیوٗتاہ چھُ آسان ٹھُک ٹھُک لَکرے دروازَس پٮ۪ٹھ یہِ۔ یِتھَے پٲٹھۍ ٲسۍ پیغمبرَس سۭتۍ تہِ کران۔ پیغمبر چھِ أنٛدرٕ کَنہِ حُجرَس منٛز، لَکرے یِم گٔمٕتۍ آسَن، خۄداوند کریٖم کٔرِنۍ اَسہِ سارنٕے حجِ بیت اللہ زیارت چہِ ہردم آسٕنۍ۔ پیغمبر صٲبَس نِش یِتھَے پٲٹھۍ۔ حتیٰ یہِ چھِنہ وَنان، بقول گامٕکۍ چھِ کھسان، پَتہٕ ٲسۍ تِم یِتھَے پٲٹھۍ کرٛٮ۪کھ۔ پیغمبر ٲسۍ یِم مدیٖنٕکۍ تہِ دِوان کرٛٮ۪کھ۔ آیت گٔے نٲزِل کہِ رَس رَس کٔرِو، پیغمبر سٕنٛدِ آواز کھۄتہٕ گژھِ نہٕ تُہٕنٛز آواز بُلند گژھٕنۍ۔ سورہ حجراتس منٛز پٔرِو تُہۍ پاک پروردگار۔ یِتھَے پٲٹھۍ ییٚلہِ پیغمبر سٕنٛز کینٛہہ خاندارنہِ تِمن اوس دُنیٲوی شوق اوس، دُنیٲوی طلب گوٚو۔ دَپان تِمو ووٚن اَکہِ دۄہ پیغمبرس، یا رسول اللہ صلی اللہ علیہ وآلہ، اَسہِ حظ ٲس پتہ أسۍ کرو ییٚتہِ عیشی عیش چٲنِس گرس منٛز، اَسہِ میلہِ آرامٕے آرام۔ دَپان قرآنِ مجیٖد چہِ زٕ آیتہٕ گٔے نٲزِل، 21مہِ پارٕ چہِ ٲخری زٕ آیت، کہِ اگر تۄہہِ دُنیٲوی آرام چھُ، پیغمبر ہیٚکیو تۄہہِ طلاق دِتھ، پیغمبرس دی خۄداے تُہنٛدِ کھۄتہٕ تہِ بہتریٖن خاندارنہِ۔ تُہۍ گٔژھِو دُنیاہَس پتہٕ، مگر اگر تُہۍ پیغمبر سٕنٛدِس گرس منٛز دُنیا چھِو ژھانڈان، اَتہِ چھُنہٕ دُنیا۔ پیغمبر سٕنٛدٮ۪ن خاندارنٮ۪ن متعلق تِہنٛدِس مذمتس منٛز تہِ گٔے آیت نٲزِل۔ پانہٕ اکھ پیغمبر سٕنٛز خاندارٮ۪ن، تِکیازِ موضوع چھُ جناب خدیجۃ الکبریٰ سلام اللہ علیہا۔ دَپان مدیٖنس منٛز ییٚلہِ پیغمبر ناراض گوٚو، دَپان اَکہِ لَٹہِ گوٚو پیغمبر غضبناک۔ دَپان یوٗتاہ گوٚو غضبناک، پیغمبرن کھیوٚو قسم کہِ واللہ اکھ رٮ۪تھ برونٛہہ یِمہٕ نہٕ بہٕ مدیٖنہٕ واپس۔ یہِ ما چھُ سون قسم؟ أسۍ چھِ صُبحہٕ پٮ۪ٹھ شام تام ساس ؤری اَپُز قسم کھٮ۪وان۔ واللہ باللہ تاللہ چھِ أسۍ ساروی کھۄتہٕ زیادٕ۔ یُس شرعی قسم چھُ، اگر کٲنٛسہِ وَنو نا، تَلہٕ حظ مسجد ہُنٛد قسم کھےٚ، سُہ بہرِ نہٕ جلدی کھٮ۪نَس۔ اِمام بارُک قسم، سُہ بہرِ نہٕ جلدی کھٮ۪نَس۔ مٲلۍ سُنٛد قسم، ماجہِ ہُنٛد قسم، قرآنُک قسم، سُہ بہرِ نہٕ جلدی کھٮ۪نَس۔ حالانکہ یِمَن تہِ چھُ احترام پننہِ جایہِ، مگر شریعتَس منٛز یِمَن ترٛٮ۪ن قسمَن، یِم ترٛےٚ قسم ماننہٕ چھِ یِوان کہِ یِم، ییٚمہِ ساتہٕ فٲصلہٕ چھِ لگان شرعی عدالت، تَمہِ ساتہٕ چھِ ترٛے قسم ویلِڈ۔ اَکھ گوٚو واللہ، باللہ تہٕ تاللہ۔ ہُم چھِ أسۍ کھۄژان، اِمام بارُک قسم کھۄژان چھِ، مسجد ہُنٛد قسم کھۄژان، علمِ شریف ہُنٛد قسم کھۄژان چھِ، مگر واللہ باللہ تاللہ چھِ أسۍ صُبحٕکۍ پٮ۪ٹھ شام تام اَپزُے آسان۔ یہِ چھِنہٕ اَسہِ پَتہٕے کہِ اگر أسۍ اَپُز قسم کھیوٚو واللہ باللہ تاللہ، اَسہِ چھِ کفارٕ وٲجِب گژھان، اَسہِ چھِ کفارٕ دیُن۔ حتیٰ شیٚیِم امام، امام جعفر صادق علیہ الصلوۃ والسلام ونان، دپان، اگر ژےٚ پوٚز تہِ آسی قسم کھیوٚن، یِم ترٛےٚ قسم ٲسۍ زن کھٮ۪وان تیٚلہِ یوٗتاہ احتیاط۔ أسۍ چھِ اَپُز کھٮ۪وان۔ خیر، دپان، پیغمبرن کھیوٚو قسم۔ ییٚلہِ خاندارنیو پیغمبر سٕنٛز اکھ خاندارِنۍ، ییٚمۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم رنج واتنووُن، دپان، پیغمبرن کھیوٚو قسم، بہٕ یِمہٕ نہٕ رٮ۪تس مدیٖنہٕ واپس۔ دپان، پیغمبر درٛاو۔ کوٚت گوٚو؟ تِمن دۄہن اوس یِم گٔمٕتۍ آسان مدیٖنہٕ، تَتہِ چھِ اکھ پیغمبر سٕنٛز خاندارِنۍ چھِ، تَمہِ وقتہٕ اوس سۄ مدیٖنہٕ نٮ۪بر، وٕنکیٚس چھُ سُہ مدیٖنسٕے منٛز، ماریا بِنِ قبطیہ۔ تٔمِس چھُ الگ مقبر۔ ماریا بِنِ قبطیہ سُنٛد خاندان یُس تَمہِ دۄہ بسان اوس، تَتہِ چھُ وٕنہِ تہِ سُہ باؤنڈری، مےٚ چھُ پانہٕ وٕچھمُت سُہ مقبر۔ تَتہِ چھِ جناب ماریا بِنِ قبطیہ دفن۔ پیغمبر اوس رٮ۪تس ماریا بِنِ قبطیہ سٕنٛدِس گرس منٛز۔ مدیٖنہٕ آو نہٕ واپس، ییٚتہِ جایہِ باقٕے قسم اوس نہ کھیوٚمُت۔ دپان، ییٚلہِ پیغمبر آو 29 دۄہہِ، عموٗماً ما چھِ یِوان بیان کرنہٕ پیغمبر سٕنٛز زندگی؟ خاص کر ییٚمہِ ساتہٕ ازواجِ پیغمبر چھِ، اَسہِ چھِ سارنٕے پٮ۪ٹھ صدقنا تہٕ آمنا۔ پتہٕ حقائق کیٛاہ چھِ، سُہ چھُ الگ، حقائقن پٮ۪ٹھ چھُنہٕ کانٛہہ غور کران۔ دَپان ییٚلہِ پیغمبر آو 29 دۄہہِ، دَپان اکھ خاندارِنۍ چھَس دَپان، "ژےٚ آوُکھ جلدی، ژےٚ دَپیتھ ریٚتۍ یِمہٕ بہٕ۔" تُہۍ چھِو بوزان؟ تاریٖخس منٛز، دَپان دوٚپنَس، "ژےٚ حظ دَپیتھ بہٕ یِمہٕ ریٚتۍ، ژےٚ جلدی آو 29 دۄہہِ۔" دَپان پیغمبرن دوٚپنَس، "29 دۄہن تہِ چھِ رٮ۪تھ آسان۔" نہ، یہِ آسان 29۔ یِہوٚے پیغمبر سٕنٛز خاندارِنۍ، زوجہ مکرمہ۔ دَپان یہِ وَنان، دَپان ییٚلہِ مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم غضبناک اوس گژھان۔ وٕچھ حظ، اکھ اِنسان ییٚمِس صُبحٕکۍ پٮ۪ٹھ شام تام نستہِ پٮ۪ٹھٕے شرارت چھِ آسان، أمِس چھِ کھسان تہِ شرارت جلدی، وسان تہِ۔ مگر ییٚمِس کُنہِ کُنہِ ساتہٕ شرارت چھِنہ کھسان، أمِس چھِنہٕ جلدی وسان۔ أمِس چھِ کُنہِ ساتہٕ، یُس کُنہِ ساتہٕ غضبناک گژھِ، أمِس چھِ واریاہ کٲلۍ یہِ غضب وسان، واریاہ کٲلۍ، بقول۔ پیغمبر تہِ ییٚلہِ غضبناک اوس گژھان، پیغمبر 29 دۄہ اوس پیغمبر مدیٖنہٕ نِش دوٗر۔ دَپان یہِ زوجہ، پیغمبر سٕنٛز زوجہ وَنان، دَپان ییٚلہِ پیغمبر یِتھ کٔنۍ ناراض اوس گژھان، دَپان اَسہِ اوس اکھ فارمولا تھوٚومُت، اکھ معیار تھوٚومُت۔ کیٛاہ؟ ییٚلہِ پیغمبر یِتھ پٲٹھۍ ناراض گژھِ، أسۍ ٲسۍ حضرت خدیجہ سُنٛد ناو ہٮ۪وان۔ أسۍ ٲسۍ ہٮ۪وان حضرت خدیجہ۔ پیغمبر اوس سٮ۪ٹھاہ ناراض آسان، مگر یُتھُے حضرت خدیجہ سُنٛد ناو اوس بوزان، پیغمبر اوس تبسم کران۔ پیغمبر اوس تبسم کران، نہ فقط تبسم اوس کران، دپان تمہِ پتہٕ اوس پیغمبر جناب خدیجہ سٕنٛدۍ فضائل بیان کران کہِ سۄ خدیجہ ییٚمۍ تمہِ ساتہٕ ایمان اوٚن، ییٚمہِ ساتہٕ سٲلِم مےٚ ونان ٲسۍ یہِ حظ چھِ اپُز ونان، تمہِ ساتہٕ اوٚن حضرت خدیجۃ الکبریٰ سلام اللہ علیہن ایمان۔ ییٚمہِ ساتہٕ بہٕ ساروٕے مےٚ سۭتۍ بایکاٹ کوٚر، تمہِ ساتہٕ دیُت حضرت خدیجۃ الکبریٰ سلام اللہ علیہن پنُن مال اسلامس خٲطرٕ۔ حالانکہ اگر تُہۍ فقہی مسائل وٕچھِو نا، تأویل مسائل تُلِو، تُہۍ وٕچھِو کینٛہہ سوٗرٕ چھِ قرآنٕکۍ، مطلب، اتھ کرٕ بہٕ وٕنکیٚس وضاحت انشاءاللہ بیٚکہِ ساتہٕ۔ سورہ والضحیٰ چھِنہ أسۍ پران؟ اگر سورہ حمدس منٛز، سورہ حمدٕ پتہٕ کانٛہہ والضحیٰ پرِ خٲلی، أمۍ سٕنٛز نماز چھا ٹھیٖک؟ کِنہٕ حظ؟ قرآنٕکۍ کینٛہہ سوٗرٕ چھِ تِم، یِمن سۭتۍ دوٚیِم سوٗرٕ پرُن چھُ ضروٗری۔ سورہ حمدٕ پتہٕ زٕ سوٗرٕ پرُن چھُ۔ والضحیٰ اگر پوٚر، اتھ سۭتۍ چھُ بیٛاکھ سوٗرٕ پرُن ضروٗری۔ سورہ الم نشرح اگر پوٚر، اتھ سۭتۍ چھُ بیٛاکھ سوٗرٕ پرُن ضروٗری۔ علماء بیان کران، چونکہ سورہ والضحیٰ ہس منٛز چھِ محسنان اسلام حضرت ابو طالب علیہ الصلوۃ والسلام، بیٚیہِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہ سٕنٛز ایثٲری تہٕ قربٲنی ہُنٛد ذکر، توے چھِ احترام محسنان اسلام باپتھ خداین سورہ والضحیٰ سۭتۍ بیٛاکھ سوٗرٕ پرُن نمازِ منٛز وٲجِب کوٚرمُت۔ جناب خدیجۃ الکبریٰ ملکۃ العرب، جناب خدیجۃ الکبریٰ ملکۃ العرب۔ وٕچھ حظ، اکھ گٔے مالکہ، مالکۃ العرب، بیٛاکھ گٔے ملکۃ العرب۔ قرآنِ مجیدٕچ عربی زبانہِ ہٕنٛز اکھ خوٗبی تہٕ چاشنی چھِ یہِ کہِ أکِس أکِس وٲڈس ییٚلہِ وٕچھان چھِنہ ڈکشنری، انسان سٕنٛز عقل چھِ حیران کہِ خداین کم وٲڈ چھِ قرآنس منٛز استعمال کٔرمٕتۍ تہٕ معصومیٖنو بزبانِ وحی کم وٲڈ چھِ روایاتن تہٕ حدیثن منٛز بیان کٔرمٕتۍ۔ ییٚلہِ أسۍ وٕچھان چھِ عربی زبانہِ منٛز ملکۃ العرب تہٕ مالکہ عربس منٛز کیٛاہ فرق؟ جناب خدیجہ سُنٛد لقب چھُ ملکۃ العرب۔ کُنہِ جایہِ چھِنہٕ یِوان لیکھنہٕ مالکہ عرب۔ ییٚلہِ پتہٕ ڈکشنری چھِنہ وٕچھان کہِ مالکہ عرب کیٛازِ آو نہٕ وننہٕ، ملکۃ العرب آو وننہٕ۔ دپان مالکہ عرب اگر کٲنٛسہِ ونو، یہِ گٔے کویٖن، شہزادی، یِتھ کٔنۍ چھِ آسان، مطلب، کُنہِ مُلکٕچ شہزادی حکوٗمت کران یا بادشاہ سٕنٛز۔ دپان مگر یہِ حکوٗمت، اتھ چھنہٕ کٕہٕنۍ گارنٹی۔ ہو سکتا ہے آز ما آسہِ، پگاہ آسہِ نہٕ کِہیٖنۍ۔ آز آسہِ مٲلِک امہِ چیٖزٕچ، امہِ مُلکٕچ شہزادی، پگاہ آسہِ نہٕ، پگاہ گژھِ بغاوت، أمِس نِنہِ یہِ کُرسی۔ مگر ییٚلہِ أسۍ ملکۃ العرب ونو، تا زمانے کہِ ینہٕ پٮ۪ٹھ أمِس یہِ لقب آو دِنہٕ تا صبح قیامت، دُنیاہس منٛز کم تہِ نشیب و فراز یِنہٕ، یہِ لقب گژھِ نہٕ أمہِ نِش جُدا۔ حضرت خدیجۃ الکبریٰ ہس آو توے ملکۃ العرب وننہٕ، چاہے مال ییٚمہِ ساتہٕ دِوان ٲس حضرت خدیجۃ الکبریٰ، چاہے تمہِ پتہٕ شعبِ ابو طالبس منٛز فاقہٕ کہِ بیٚیہِ کرٕنۍ حضرت خدیجۃ الکبریٰ ہس، توتہِ ٲس ملکۃ العرب حضرت خدیجۃ الکبریٰ۔ جناب خدیجۃ الکبریٰ ملکۃ العرب۔ ساروی کھۄتہٕ زیادٕ ظُلم یُس یِوان چھُنہ کرنہٕ، تِم چھِ یِمے زٕ شخصیات، یِہُنٛد اسلامس پٮ۪ٹھ ساروی کھۄتہٕ زیادٕ احسان چھُ جناب ابو طالب علیہ الصلوۃ والسلام تہٕ جناب خدیجۃ الکبریٰ۔ اگر أسۍ پانہٕ ؤنۍ سوال کرو یتھ مجلس منٛز یِم أسۍ بِہِتھ چھِ، اَسہِ کۭژاہ مجلس بوز تِم یتھ منٛز ذکرِ ابو طالب علیہ السلام آسہِ آمُت کرنہٕ تہٕ ذکرِ خدیجۃ الکبریٰ آسہِ آمُت کرنہٕ؟ کِنہٕ حظ؟ کۭژاہ مجلس چھِ ؤریَس أسۍ بوزان؟ اگر أسۍ ایوریج تھاوو، 100 مجلس تھاوٕ بہٕ، بہٕ تھاوٕ نہٕ زیادٕ۔ 100 مجلسن منٛز کوٗتاہ بوٗزوٕ تۄہہِ ذِکرِ ابو طالب علیہ السلام تہٕ ذِکرِ خدیجۃ الکبریٰ سلام اللہ علیہا؟ مگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اللہ اکبر، مقام خدیجۃ الکبریٰ سلام اللہ علیہا۔ ییٚلہِ تُہۍ وارٕ کارٕ انشاءاللہ خۄداے کٔرِنۍ اَسہِ ییٚمے ؤری حجِ بیت اللہ تہٕ زیارت 14 معصومین تہٕ زیارت شام نصیب۔ ییٚلہِ تُہۍ وٲتِو نا مکہ عمرہ کرنہِ، انشاءاللہ، تَتہِ چھِ مقام مروہ، صفا و مروہ چھِنہ جاے۔ مقام مروہس پٔتۍ کِنۍ چھُ وٕنکیٚس مٲدان اکھ۔ اکھ وقت اوس اتھ جایہِ ٲسۍ دُکان، سۄنہٕ سٕنٛدۍ، مطلب، اُستاد بیان کران، دپان، بہٕ ہسا گوٚوُس 82س منٛز، مےٚ ہسا وُچھ اتہِ ٲسۍ دُکان، اتہِ ٲسۍ سۄن کٕنان یِمن دُکانن منٛز۔ وٕنکیٚس چھِنہٕ تِم دُکان۔ اچھا، یُس بہٕ یہِ قصہٕ بیان کران چھُس، یہِ مقام جناب خدیجۃ الکبریٰ، امیُک یہِ چھپیو اخبارن منٛز تہِ یہِ واقعہ پتہٕ۔ مےٚ چھُ موبایلس منٛز تہِ اخبارُک سُہ فوٹو تہِ، سکریٖن شاٹ تہِ۔ 2011س منٛز 5 اگست، اخبار کُس چھُ؟ جنگ، روزنامہ جنگ پاکستانُک، تتھ منٛز چھپیو یہِ واقعہ۔ واقعہ کیٛاہ چھُ؟ واقعہ چھُ یِتھ پٲٹھۍ، دپان شخصا اکھ اوس، یہِ اوس بھوٗٹانُک روزن وول، بھوٗٹان، میانمار۔ دپان ییٚلہِ بِلاخرہ تتھ زمانس منٛز حالات گٔے خراب، یِم درٛاے بھوٗٹان پٮ۪ٹھ، وٲتۍ بیٚکِس جایہِ، بیٚکِس جایہِ پٮ۪ٹھ بِلاخرہ وٲتۍ مُختٔلِف، ووت یہِ 14 وُہُر لڑکہٕ ووت وۄنۍ یہِ مکہ۔ اتہِ اوس یہِ کران، یِم سۄنہٕ سٕنٛدۍ دُکان، سۄن کٕنن وٲلۍ دُکان ٲسۍ، جیولری شاپس ٲسۍ، دپان أتھۍ منٛز اوس یہِ مٔزوٗرۍ کران۔ مروہس پٔتۍ کِنۍ، وٕنکیٚس چھِنہٕ وۄنۍ دُکان تِم، وٕنکیٚس چھُ سُہ میدان، وٕنکیٚس چھِ توسیع گٔمٕژ حرم اللہس، بیت اللہس، تہٕ تپٲرۍ چھِنہٕ وۄنۍ وٕنکیٚس دُکان وُکان۔ مگر سُہ مٲدان چھُ موجوٗد۔ یہِ مٲدان کیٛازِ چھُس بہٕ بار بار وَنان؟ تِکیٛازِ اَتھ سۭتۍ چھِ ضروٗری اَکھ، یُس مےٚ گُزٲرِش چھِ پَتہٕ کَرٕنۍ۔ یہِ واقعہ، یُس یہِ اخبارَس منٛز تہِ چھپیو کہِ اُستاد میون، خۄداوند کریم کٔرِنۍ تٔمِس طوٗلِ عُمر، سُہ اُستاد دَپان، مےٚ ہسا وٕچھ پانہٕ تِم دُکان۔ 15 وُہُر یا 14 وُہُر ووت یہِ یِمن، یہِ چھُ مٔزوٗرۍ کران۔ اَتہِ چھِ دُکان لٲنِتھ، یِتھ کٔنۍ چھِنہ کمپلیکس بناوان، اَکہِ سایڈٕ اکھ دُکان لٲن، اَتھ اپوزِٹ چھِ بیٛاکھ دُکان، دۄنوَے لٲنن منٛز چھُ سۄنُے یوت کٕنان، جیولری۔ دَپان یہِ اوس یَتھ دُکانَس منٛز یہِ کٲم اوس کران، صفٲیی اوس کران، مٔنٛزۍ یِمن اوس، کانٛہہ اوس ترٛیش منٛگان، تٔمِس اوس ترٛیش دِوان، کانٛہہ اوس چاے منٛگان، بِلاخرہ باقٕے چیٖز۔ دَپان اَکہِ دۄہ چھُ یہِ دُکانَس منٛز بِہِتھ، یہِ چھُ یتیٖم، أمِس چھُ پَنُن وطن تہِ ترٛوومُت، أمِس چھُنہٕ وۄنۍ سہارا وہارا، وۄنۍ ووت یہِ مُشکِل سان مکہ۔ تَتھ زمانَس منٛز چھِ سعودی گورنمنٹن، حالانکہِ تَمہِ ساتہٕ چھِ دِژمٕژ تِمو نیشنلٹی یِمن، یِم ریفیوجیٖز ٲسۍ، یِم مطلب کڑنہٕ آیہِ پنٕنٮ۪ن مُلکن منٛز، خاص کر یِم بھوٗٹان پٮ۪ٹھ آیہِ، أمِس تہِ ٲسٕکھ دِژمٕژ نیشنلٹی۔ دَپان یہِ چھُ مٔزوٗر کران، أمِس چھُ برونٛہہ کنیُک دُکاندار آلو کران۔ دَپان یہِ گوٚو، أمۍ دُکاندارن دوٚپُس، ہے، ژٕ گژھ ہُتھ کونجس منٛز، ژٕ وٕچھ اَتہِ کیٛاہ چھِ۔ دَپان یہِ گوٚو، أمۍ دِژ نظرا وظرا۔ دوٚپنَس، ہے، ییٚتہِ چھُنہٕ کِہیٖنۍ، مگر ییٚتہِ چھِ کیٛاہ تام خوشبوٗ ہِش یِوان۔ دوٚپنَس، ژےٚ کٔرتھا یہِ خوشبوٗ محسوٗس؟ دوٚپنَس، آ۔ دوٚپنَس، ٹھیٖک چھُ، نیر۔ خوشبوٗ یٲژ کٔر، وٕچھُن نہٕ اَتہِ۔ دَپان ییٚلہِ یہِ پنٛنِس دُکانَس منٛز آو، زٕ ترٛےٚ دۄہ گٔے، دُکانُک مٲلِک آو۔ دوٚپنَس، ہے، بہٕ چھُس نہٕ ہٮ۪کان وۄنۍ یہِ پَنُن بِزنِس سنٛبھٲلِتھ۔ ژٕ کر کٲم، أزکہِ پٮ۪ٹھ سنٛبھال ژٕ بِزنِس، ژٕ چھُکھ مےٚ 50% پارٹنرشِپ۔ 50% چھُکھ ژٕ مٲلِک، 50% چھُس۔ أمِس اوس یہِ دُکان، بیٚیہِ ٲسۍ أمِس ترٛےٚ کارخان، ییٚتہِ یِم جیولری باقٕے ہار وار یا کیٛاہ بَناوان ٲسۍ۔ یُس یہِ مٔزوٗر، بقول مٔزوٗر ٲس کران، صفٲیی ٲس کران دُکانَس منٛز، وۄنۍ بَنیو یہِ 50% مٲلِک۔ دَپان کینٛہہ دۄہ گٔے، بیٚیہِ آو بیٚیہِ مٲلِک۔ دوٚپنَس، ہے، مےٚ چھِنہٕ شُرۍ مانان وۄنۍ یہِ بِزنِس سنٛبھالُن، وۄنۍ گٔے سٲلِم ژےٚ حوالہٕ تہٕ خُدا حافظ۔ یہِ چھُ وۄنۍ وَنان، ییٚمِس یہِ بِزنِس میوٗل، یُس پَتہٕ بوٚڑ بار اَکھ تاجر کَرور، دَپان ییٚلہِ پَتہٕ زکوٰۃ اوس نا کَڑان، دَپان 1.5 کَرور اوس 82س منٛز کَڑان یہِ زکوٰۃ، 1.5 کَرور رۄپیہِ۔ تفصیٖلی، أمۍ سُنٛد تفصیٖلی واقعہ چھُ۔ یُس یہِ کَتھ چھُس بہٕ سہن بیان کَران، یُس پَتہٕ اخبارَس منٛز چھپے، یُس مےٚ اُستاد بیان کَران اوس۔ دَپان پَتہٕ بَنوو گورمٮ۪نٛٹَن یِم دُکان ہسا تُلوکھ أسۍ۔ یِم دُکان تُلوکھ، یِمن ہسا دِمو برونٛہہ کنہِ یِم تِم بٔڑۍ بٔڑۍ ہوٹل، حٲج صٲب، یِمو گٔمٕتۍ آسن عمرہس آسہِ، تِمو آسہِ وٕچھمُت، یُس برونٛہہ کنہِ سُہ وقفٕچ بِلڈِنٛگ چھِ، تہٕ تٔتھۍ منٛز دِتِکھ یِمن سۄنہٕ سٕنٛدۍ، تۄہہِ دِتِو دُکان ہسا، تُہۍ کٔرِو سا شِفٹ ہور، مگر یَس کٔرِو خٲلی، اَسہِ چھِ ڈِمولِش کرُن سٲلِم۔ دَپان أمِس تہِ دِتِکھ ترٛےٚ دُکان، ترٛےٚ دُکان دِتِکھ أمِس، اَمہِ اَکہِ دُکانہٕ بدلہٕ۔ أمِس چھُ بِزنِس چلان۔ دَپان ییٚلہِ ہسا یِم دُکان لٲگِکھ ڈِمولِش کرٕنۍ، رَس رَس چھِ دُکان کران، ٲخرس کوٚرُکھ سُہ دُکان یَتھ منٛز یہِ تٔمۍ شخصن بُلوو، دوٚپنَس، کونجس منٛز دِ نظر، اَتہِ کیٛاہ مُشک چھِ یِوان، یَتھ جایہِ أمۍ یہِ خوشبوٗ ٲس محسوٗس کٔرمٕژ۔ اچھا، یہِ پانہٕ وَنان، دَپان، یہِ خوشبوٗ ییٚلہِ مےٚ محسوٗس کٔر، تَمہِ پَتہٕ اوسُس بہٕ پرٛٮ۪تھ دۄہ یہِ احساس کران۔ یہِ دَپان، ییٚلہِ پَتہٕ دُکانہٕ لوگُکھ ڈِمولِش کرُن، دَپان، اچانک بۄنِم پو، ییٚمہِ ساتہٕ دُکانہٕ لُہران ٲسۍ، اچانک آو یہِ ژوٚکُے اَتھ دُکانَس ؤسِتھ۔ اَتہِ وٕچھُکھ، اَتھ دُکانَس تَل ہسا چھُ مکان اَکھ۔ اَتھ دُکانَس تَل چھِ مکان اَکھ۔ دَپان، ییٚلہِ ہسا بیٚیہِ لوگُکھ کھوج کرُن، اَتہِ وٕچھُکھ اَکھ مکان۔ ییٚمیُک اکھ پِلر أمِس دُکانس منٛز یِوان اوس، یپٲرۍ یہِ خوشبوٗ ٲس نیران۔ اکھ پِلر، اکھ عموٗد۔ دپان ییٚلہِ تحقیٖق کٔرٕکھ، بُلٲیِکھ باقٕے، ہے، یہِ کیٛاہ، یہِ کیُتھ مکانا؟ یہِ دُکان کِتھ کٔنۍ مکانس پٮ۪ٹھ؟ دپان تمہِ پتہٕ ووٚنُکھ، دوٚپُکھ، یہِ مکان ہسا چھُ سُہ، یتھ منٛز 8 ؤری پیغمبر تہٕ حضرت خدیجہ ٲس روزان۔ دپان یِم ڈِمولِش کرنہِ ٲسۍ آمٕتۍ، دپان تِم تہِ ٲسۍ سۄ خوشبوٗ محسوٗس کران، یۄس خوشبوٗ أمۍ یتیٖم تہٕ غریٖبن ٲس محسوٗس کٔرمٕژ کہِ بصدقہ خوشبوئے بیتِ حضرت خدیجہ، ییٚمِس یہِ بزنس تہِ میوٗل، یوٗتاہ کروڑ پتی انسان بنیو۔ دپان یہِ مکان، دپان اتھ مکانس منٛز ٲس 28 ؤری پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، صرف خوشبوٗ ٲس أمۍ محسوٗس کٔرمٕژ تمہِ مکانٕچ، یتھ منٛز حضرت خدیجۃ الکبریٰ سلام اللہ علیہا روزان ٲس، یتھ منٛز پیغمبرس سۭتۍ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا روزان ٲس۔ توے ونان علماء، دپان اگر کٲنٛسہِ اقتصٲدی مسائل آسن، کٲنٛسہِ روزگارُک مسلہٕ آسہِ، دپان یہِ گژھِنۍ تٔتھۍ جایہِ، یتھ جایہِ حضرت خدیجہ سُنٛد گرٕ اوس۔ اُستاد ونان، دپان مےٚ ہسا کٔرۍ، تٔمۍ اُستادن چھِ کٔرمٕتۍ 70 حج۔ سُہ چھُ زِندَے وُنہِ باحیات، خۄداے دِنَس طوٗلِ عُمر، صحت و سلامتی۔ عمرہ تہِ بے شُمار۔ دوٚپُن، ییٚلہِ تہِ بہٕ گژھان اوسُس حجس تہٕ عمرہس، بہٕ اوسُس اعلان کران پننِس قٲفلس منٛز، کٲنٛسہِ ما چھُ کانٛہہ دُنیٲوی مقصد، روزگارُک مسلہٕ ما چھُ کانٛہہ، اقتصٲدی مسلہٕ ما چھُ کانٛہہ، کٲنٛسہِ ما چھِ کٲنٛسہِ پونٛسہٕ کھیٚمٕتۍ، یِمے الفاظ اوس تران، کٲنٛسہِ ما چھُ پھسیومُت کُنہِ جایہِ، کٲنٛسہِ ما چھُ بیٚیہِ کانٛہہ مُشکِل، ؤلِو بہٕ نِمو تتھ جایہِ، یتھ جایہِ فوراً حاجت قبوٗل چھِ گژھان۔ کتھ جایہِ؟ یتھ جایہِ بیتِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا اوس۔ حتیٰ اُستاد قسم کھٮ۪وان، دپان، مےٚ سۭتۍ ٲسۍ قٲفلس منٛز کینٛہہ پیشنٹ تِم، یِمن سٮ۪ٹھاہ موذی مرض اوس، یِمو ڈاکٹرو تہِ اوس علاج کوٚرمُت، مگر ییٚلہِ یِم تتھ جایہِ وٲتۍ، یتھ جایہِ جناب خدیجۃ الکبریٰ سُنٛد گرٕ اوس، پتہٕ دعا موٚنگُکھ، پتہٕ ہسا وُچھ اَسہِ سُہ معجزٕ تہِ کہِ ڈاکٹرو ییٚمِس منع اوس کوٚرمُت علاج کرنس، سُہ مریض تہِ گوٚو ٹھیٖک۔ ہو سکتا ہے کانٛہہ ما آسہِ دَپان، ہے، یہِ کیٛاہ بیوٗٹھ آز وَننہِ؟ مےٚ چھُ موبایلَس منٛز سۭتۍ، مجلِس پَتہٕ أمِس ضروٗرت تہِ آسہِ حوالہٕ تَمہِ اخبارُک، بلکہِ مےٚ چھِ سکریٖن شاٹ تہِ موٗجوٗد، ڈیٹ وغیرہ انٹرنیٹَس پٮ۪ٹھ۔ راتھٕے اوسُس بہٕ بیٚیہِ وٕچھان، مےٚ دوٚپ، ہے، اُستادَن تہِ ما کٔر تھوڑا بہت آز، تٔمۍ تہِ دوٚپ آز نہٕ ٹَرا وَرا ؤنِتھ کینٛہہ، مگر پَتہٕ ییٚلہِ مےٚ آن لاین وٕچھ، روزنامہ جنگ 5 اگست 2011، تَتھ منٛز چھِ یہِ نیوٕز ٲٹھمِس پیجَس پٮ۪ٹھ چھپیمٕژ، یِہے نیوٕز۔ کہِ کِتھ کٔنۍ ووت یہِ سبب، تَتھ چھِ یِہے ہیڈِنگ کہِ خوشبوئے بیتِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا، ییٚمِس یہِ میٖج، تٔمِس کیٛاہ مقام میوٗل پتہٕ۔ اُستاد بیان کران وٕنکیٚس، حالانکہِ ییٚمہِ ساتہٕ تُہۍ گٔژھِو مروہ، یُس مقام یَتھ صفا مروہ چھُ، ییٚمہِ ساتہٕ تَتھ جایہِ گٔژھِو، تَتہِ یی نہٕ اَتھِ، تَتہِ اگر پرٛژھِو تُہۍ کٲنٛسہِ، تُہۍ تَتہِ وَنہِ نہٕ، یہِ ہیٚکہِ سُے ؤنِتھ یُس 80 پٮ۪ٹھ اوس گژھان حجس، یا یُس 80 منٛز گوٚمُت آسہِ، 81 منٛز، 82 منٛز، نقن صٲب مرحوٗم اوس دَپان، بہٕ اوسُس 83 منٛز گوٚوُس بہٕ حجس، تَمہِ ساتہٕ ٲسۍ صفا و مروہٕکۍ دۄنوَے پہاڑ موٗجوٗد۔ أتھۍ مروہس پتہٕ کنہِ اوس بیتِ حضرت خدیجۃ الکبریٰ۔ حتیٰ رِوایاتن منٛز چھُ آمُت، رِوایاتن منٛز چھُ آمُت، مکہس منٛز گۄڈٕنیُک یُس فضیلتُک مقام چھُ، سُہ چھُ خانہ کعبہ۔ تَمہِ پتہٕ یتھ گرس ساروی کھۄتہٕ زیادٕ فضیلت چھِ، سُہ چھُ بیتِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ مقام حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ توے ونان اُستاد، دپان اگر کٲنٛسہِ حاجت آسہِ، اچھا، وۄنۍ ہیٚکہِ نہٕ کانٛہہ عمرہس گٔژھِتھ۔ کِتابن منٛز چھُ آمُت، دپان اگر کانٛہہ عمرہس گژھِ، تٔمِس دوٚپ، ہے، میانہِ طرفہٕ کٔرۍ زِ طواف اکھ، مگر ییٚمہِ طوافُک ثواب کٔرۍ زِ ہدیہِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا۔ یورٕ کٔرۍ زِ نیت یُس ژےٚ حاجت ٲسی، اگر نہٕ پانہٕ ہیٚکہِ، اگر پانہٕ ہیٚکہِ گٔژھِتھ بہتر، اگر نہٕ پانہٕ ہیٚکہِ گٔژھِتھ، تٔمِس ووٚن میانہِ طرفہٕ طواف، اَمیُک ثواب کٔرۍ زِ ہدیہِ حضرت خدیجۃ الکبریٰ۔ یا بلکہِ ییٚتی گرِ بِہتھٕے کٔرۍ زِ سلام، السلام علیک یا خدیجۃ الکبریٰ سلام اللہ علیہا۔ اے مادر فاطمۃ الزہرا، اے زوجہ رسول، ژےٚ پٮ۪ٹھ ٲسِن سلام، پتہٕ ؤنۍ زِ پنُن حاجت۔ دپان ییٚتی بِہِتھ تہِ چھِ انسان سٕنٛز حاجت پوٗرٕ گژھان۔ اکھ سبب کیٛاہ؟ جناب خدیجۃ الکبریٰ سلام اللہ علیہا ییٚلہِ وسیلہٕ دِوان، پاک پروردگار کیٛازِ جلدی قبوٗل کران، خاص کر مٲلی مسٲیلن منٛز؟ تِکیٛازِ جناب خدیجۃ الکبریٰ ہن کوٚر تَمہِ ساتہٕ پنُن سٲلِم مال اسلامس خٲطرٕ قربان، ییٚمہِ ساتہٕ مسلمانن بایکاٹ اوس یِوان کرنہٕ۔ ییٚمہِ ساتہٕ مسلمان شعبِ ابو طالبس منٛز آیہِ کڑنہٕ، بیٚیہِ کوٗتاہ مال، کوٗتاہ، تُہۍ ہیٚکِو نہٕ تصور تہِ کٔرِتھٕے۔ أسۍ ییٚلہِ آز کٲنٛسہِ چھِنہ وَنان، دَپان، ہے، یہِ حظ چھِ کروڑ پتی، یہِ حظ چھِ کھرب پتی۔ علماء بیان کران، رِوایتن منٛز چھُ آمُت، دَپان، 60,000 اوٗنٹ ٲسۍ پکان بیک وقت سامان تجارت ہٮ۪تھ حضرت خدیجۃ الکبریٰ سُنٛد۔ ییٚلہِ کٲنٛسہِ ٹرٛک چھَنہ آسان، ژور ٹرٛک، پانٛژھ ٹرٛک، یا دُکانَس منٛز چھِ آسان، أمِس چھُنہ گُدام تہِ آسان؟ علماء بیان کران، دَپان، 80,000 اوٗنٹَن پٮ۪ٹھ اوس خٲلی سامانِ تجارت۔ یہِ ٲسۍ نہٕ کِرایہِ پٮ۪ٹھ، یہِ اوس پَنُن مال حضرت خدیجۃ الکبریٰ سُنٛد۔ پَتہٕ گُدامَن منٛز، اَمے موٗجوٗب دَپان، آیہ کریمہ اگر تۄہہِ یاد آسہِ، النبی اولیٰ بالمؤمنین من انفسہم۔ دَپان، پیغمبر اوس یِوان، ییٚلہِ پیغمبر یِوان اوس جناب خدیجہ ہَس نِش، جناب خدیجہ ٲس دَپان، پَران ٲس، بہٕ چھَس وَنان، کسی کا چہرہ پڑھنا، کٲنٛسہِ ہُنٛد بُتھ پَرُن۔ دَپان اوس، یا رسول اللہ، آز وٕچھتَن حظ کانٛہہ غریٖب، بۄچھِ وٕچھتَن حظ کانٛہہ، فقیٖر وٕچھتَن حظ کانٛہہ۔ دَپان، جناب خدیجہ ٲس دَپان پنٛنِس غُلامَس، "فلان جایہِ گژھ گُدامَس منٛز، تَتہِ چھُ یوٗتاہ سۄن۔" دَپان، یہِ غُلام اوس حبشی۔ یِمو وٕچھمٕتۍ آسان نا حبشی، یِم چھِ تھٔدۍ آسان، ماشاء اللہ، قداوار، ماشاء اللہ، اَصٕل، ہَٹے کَٹے آسان، طاقتور۔ دَپان، یہِ غُلام یوٗتاہ سۄن اوس ہٮ۪کان اَکہِ وقتہٕ أنِتھ، تیوٗتاہ سۄن اوس اَنان، دِوان اوس پیغمبر اسلامَس۔ دَپان، پیغمبر اوس کٲفِر تہٕ مُشرِک یِم مِسکیٖن ٲسۍ، تِہٕنٛز کفالت تہِ اوس پیغمبر کران۔ مال اوس حضرت خدیجہ سُنٛد، کفالت اوس پیغمبر کران مُشرِکن تہٕ کٲفرن منٛز تہِ یِم مِسکیٖن تہٕ محتاج ٲسۍ آسان۔ حتیٰ دَپان، اَکہِ لَٹہِ ییٚلہِ قحط پیوٚو، پیغمبر آو، بیوٗٹھ حضرت خدیجۃ الکبریٰ سلام اللہ علیہس۔ اچھا، یہِ گژھِ آسٕنۍ بٲژن دۄن انڈرسٹینڈنگ پانہٕ ؤنۍ۔ ما ییٚتہِ چھِ لگان رلٲنی، اگر خاندارنۍ أکِس کُٹھِس منٛز شۄنٛگہِ، خاندار چھِ بیٚکِس منٛز۔ یہِ چھِ کَتھٕے کران، معموٗلی کَتھِ پٮ۪ٹھ چھِ آسان رٮ۪تہٕ وادن لڑٲے۔ ہُہ چھُنہٕ ہُمِس، اگر تٔمِس وَنُن تہِ آسہِ، سُہ چھُ نیٚچوِس وَنان، "ہے، یِتھ کٔنۍ وَنہٕ ماجہِ"، ہُہ چھُ وَنان، "یِتھ کٔنۍ وَنہٕ مٲلِس۔" یہِ چھُ خاندرُک مطلب چھُ خٲلی بس وازوانہ وازوانہ گوٚو، نکاح وکاح گوٚو، شُرۍ وُرۍ زاے، بس۔ اَسہِ چھُ باسان یِہوٚے چھِ ازدواجی زندگی، اَسہِ چھُ باسان بس یِہوٚے شریٖکِ حیات گٔے یِہوٚے۔ حتیٰ رِوایاتن منٛز چھُ آمُت، اگر بٲژو دۄیو منٛز، حالانکہ موضوع چھُنہٕ مےٚ یہِ، مگر یہِ رِوایت کَرٕ عرض، دَپان، اگر بٲژو دۄیو منٛز کانٛہہ اکھ أکِس کُن ترٛٮ۪ن دۄہن کمر کٔرِتھ شۄنٛگہِ، تٔمِس پٮ۪ٹھ چھِ آسمانٕکۍ ملک لعنت کران۔ یُس ترٛٮ۪ن دۄہن کنٹِنیو شۄنٛگہِ۔ وۄنۍ یُس نہٕ شۄنٛگٲنی آسہِ، یُس رٮ۪تھ، زٕ رٮ۪تھ، ترٛےٚ رٮ۪تھ، خاندار أکِس جایہِ، خاندارِنۍ بیٚکِس جایہِ، نہ ہُہ ہُمِس سۭتۍ کَتھ، نہ یہِ ییٚمِس سۭتۍ کَتھ، خاندارِنۍ وۄتھان صُبحٲے نیران پننہِ حالہٕ، خاندار تہِ وۄتھان پننہِ حالہٕ نیران، یِمن پٮ۪ٹھ گژھِ ہا رحمت نٲزِل، یِمن پٮ۪ٹھ گژھِ ہا مغفرت نٲزِل، یِمن پٮ۪ٹھ گژھِ ہا برکت۔ ترٛٮ۪ن دۄہن اگر پُشت کٔرِتھ شۄنٛگہِ، تِمن پٮ۪ٹھ چھِ آسمانٕکۍ ملک لعنت کران۔ مگر یہِ چھُ جناب خدیجۃ الکبریٰ سلام اللہ علیہا، دَپان، پیغمبر سُنٛد نظر ٲس کران، سمجھان ٲس کہِ پیغمبرن چھُ کُس تام مسکیٖن وٕچھمُت، کُس تام اسیٖر وٕچھمُت، کُس تام غریٖب وٕچھمُت، کُس تام فقیٖر وٕچھمُت۔ دَپان، حضرت خدیجۃ الکبریٰ سلام اللہ، یہِ مال اوس حضرت خدیجۃ الکبریٰ سلام اللہ علیہس۔ دَپان، سٲلِم مال کوٚرُن قربان، مگر کٔمۍ سٕنٛدِ؟ پیغمبرس ٲس دِوان۔ دَپان، بیٚیہِ ٲس دَپان، خۄدایا، یہِ چھُ چون حبیٖب تہٕ میون محبوٗب، اگر یہِ رٲضی آسہِ، میون آخرت تہِ چھُ رٲضی۔ حتیٰ پیغمبر فرماوان، مقام حضرت خدیجۃ الکبریٰ سلام، مےٚ ووٚن نا اوٚتام کہِ پیغمبر سٕنٛز باقٕے خاندارنہِ دَپان، ییٚلہِ پیغمبر غضبناک اوس گژھان، دَپان، أسۍ ٲسۍ حضرت خدیجہ سُنٛد ناو وَنان، پیغمبر اوس تبسم کران، پیغمبر اوس فضائل حضرت خدیجہ بیان کران۔ دَپان، پیغمبر دَپان، قسم کھٮ۪وان پیغمبر، دَپان، ییٖژے لَٹہِ بہٕ معراجس پٮ۪ٹھ، 120 لَٹہِ گوٚو پیغمبر معراجس پٮ۪ٹھ۔ دَپان، ییٖژے لَٹہِ جبریٖل نٲزِل گوٚو، گۄڈٕ اوس مےٚ سلام کران، پتہٕ اوس دَپان، یا محمد، حضرت خدیجہس تہِ وَن حظ سلام، دوٚپُس، خۄدایَن چھے ژےٚ الگ سلام سوٗزمٕژ۔ جناب خدیجۃ الکبریٰ سلام اللہ علیہا، یوٗتاہ مال اوس، سٲلِم کوٚرُن قربان اسلامس پٮ۪ٹھ، سٲلِم کوٚرُن قربان دیٖنس پٮ۪ٹھ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ حالانکہ اکھ زٕ چیٖز چھِ غلط رٲیِج اَسہِ درمیان۔ أڑۍ چھِ دَپان، ہے، ییٚمہِ ساتہٕ خانٛدر کوٚرُکھ پیغمبر سۭتۍ، یہِ حظ اوس 40 ؤرِش، نہ، یہِ چھِ غلط۔ پیغمبرس اوس 25 وُہُر، جناب خدیجہ ٲس 28 ؤرِش۔ یہِ چھُ وٕنکیٚس علماء چھِنہ تحقیٖق چھِ، لیکن ییٚتہِ چھِ نٔے نٔے تحقیٖق گژھان۔ ییٚتہِ چھُ بیٛاکھ اکھ مُصیٖبت بنیومُت، ییٚتہِ چھِ فیس بُکس، واٹس ایپس پٮ۪ٹھ زیادٕ تحقیٖق گژھان، چھِنہ؟ کِتابن منٛز کیٛاہ چھِ، تتھ چھِنہٕ سنان کانٛہہ۔ ییٚتہِ چھِ فیس بُکس، واٹس ایپس پرٛٮ۪تھ کانٛہہ مُجتہد، پرٛٮ۪تھ کانٛہہ محدث، پرٛٮ۪تھ کانٛہہ چھُ مورخ، پرٛٮ۪تھ کانٛہہ چھُ پننی تاریٖخا بیان کران۔ أڑۍ چھِ دَپان پیغمبرس آسہٕ، حضرت خدیجہ آسہٕ، پیغمبرس آسہٕ ژور کورِ۔ أڑۍ چھِ دَپان حضرت خدیجہ ٲس 40 ؤرِش۔ أڑۍ چھِ دَپان حضرت خدیجہ اوس اَمہِ برونٛہہ خانٛدر گوٚمُت۔ حضرت خدیجۃ الکبریٰ خانٛدرُک چھُنہ، اگر یہِ سمجھُن آسہِ نا مقام حضرت خدیجہ تہٕ مقام پیغمبر، کہِ جناب خدیجۃ الکبریٰ ٲس 28 ؤرِش، پیغمبر اوس 25 وُہُر۔ اعلان بعثت کر گوٚو؟ 40 وُہُر ییٚلہِ پیغمبر، یعنی 15 ؤری برونٛہہ، اعلان بعثت برونٛہہ اوس حضرت خدیجۃ الکبریٰ سلام اللہ تہٕ پیغمبر سۭتۍ سۭتۍ أتھۍ گرس منٛز، یُس اتھ مرواہس، مقام مروا سایڈٕ اوس۔ تمہِ پتہٕ بعد بعثت تہِ ٹوٹل حضرت خدیجۃ الکبریٰ سلام اللہ علیہا ٲس 18 ؤری پیغمبرس سۭتۍ، 25 ؤری عام حالاتن منٛز، 15 ؤری قبل از بعثت، 10 ؤری بعد بعثت، تمہِ پتہٕ 2 ؤری یا 3 ؤری تِم یِم شعبِ ابو طالبس ییٚمہِ ساتہٕ بایکاٹ آو کرنہٕ، ییٚمہِ ساتہٕ بایکاٹ آو کرنہٕ حضرت خدیجہ، ییٚمہِ ساتہٕ سارے بنی ہاشمن بایکاٹ آو کرنہٕ۔ دپان ییٚلہِ فتح مکہ سپدیو، بس یہِ فضیلت کرٕ بیان، تمہِ پتہٕ انشاءاللہ مصٲیبن ہُنٛد۔ دپان ییٚمہِ ساتہٕ اگر تۄہہِ بہٕ سوال کرٕ وٕنکیٚس کہِ اگر تُہۍ مکہ گٔژھِو، مکہس منٛز کتھ جایہِ کٔرِو تُہۍ بِہُن پسنٛد؟ تُہۍ کیٛاہ جواب دِیِو؟ سٲلِم دپان، ہے، خانہ کعبہ چھِ، امہِ کھۄتہٕ بہتر کیٛاہ؟ خانہ کعبہ چھُ، مسجد الحرام چھُ، حجرِ اسماعیل چھُ، مقام ابراہیم چھُ، مقام میزاب چھُ، یا خاص کر تتھ کونجس نِش حض بیٚہمہٕ بہٕ، یپٲرۍ امیر المومنین سٕنٛز موج ژاے۔ یِہے چھِنہ سارنٕے؟ کِنہٕ کانٛہہ وَنہِ، نہ حض، بہٕ حض گژھے، وٕچھ، خانہ کعبہ نزدیٖک دوٗر 3 کِلوٗمیٖٹر حض چھِ جاے اکھ، تٔتی حض بیٚہمہٕ بہٕ۔ دپان، نہ، ژٕ ما چھُکھ چور؟ خانہ کعبس نِش بیٚہکھا کِنہٕ دوٗر 3 کِلوٗمیٖٹر مسجد جنیس نِش بیٚہکھ؟ یا مثلاً ژٕ گژھکھ، بہٕ گژھے عرفات کِس میدانس منٛز۔ دپان، پیغمبر ییٚلہِ 10 وٕہٕرۍ ژاو مکہس منٛز، فتح مکہُک دۄہ، دپان، تمام صحابہ چھِ سۭتۍ سۭتۍ۔ پیغمبر آو، مسجد الحرام چھِ امنٕچ جاے۔ مسجد الحرام، یتھ جایہِ بیتِ حضرت خدیجۃ الکبریٰ تہٕ پیغمبر سُنٛد گرٕ یتھ جایہِ اوس، یتھ مکانس منٛز 18 ؤری ٲسۍ۔ دپان، امہِ بجایہِ کہِ پیغمبر رُکہِ ہا خانہ کعبس نِش، غور سان بوٗزِو، پیغمبر دی ہا پنُن خٲمہٕ، کرناوِ ہا نصب تتھ جایہِ، یتھ جایہِ خانہ کعبہ اوس، یتھ جایہِ حجر اسماعیل اوس، یتھ جایہِ مقام ابراہیم اوس، یا یتھ جایہِ یِمن پنُن گرٕ اوس۔ دپان، پیغمبر گوٚو تتھ جایہِ، یتھ جایہِ مسجد شجرہ چھِ، یتھ جایہِ وُنہِ تہِ جنت المعلیٰ ہس منٛز قبرِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا چھِ۔ دپان، پیغمبرن دیُت حکم، میون خٲمہٕ کٔرِو حضرت خدیجہ سٕنٛدِ قبرِ نِش نصب۔ دپان صحابہ کراما، یا رسول اللہ، أسۍ کیازِ رُکو نہٕ خانہ کعبس نزدیٖک؟ أسۍ کیازِ رُکو نہٕ مقام ابراہیمس نِش؟ أسۍ کیازِ رُکو نہٕ زمزمس نِش؟ أسۍ کیازِ رُکو نہٕ خانہ کعبس نِش، حجرہ اسماعیلس نِش؟ دپان پیغمبر دپان، یوٗتاہ مےٚ سکوٗن قبرِ حضرت خدیجہس نِش میلان چھُ، تیوٗتاہ میلہِ نہٕ مےٚ خانہ کعبس نِش تہِ کِہیٖنۍ۔ چھُ پیغمبر ونان کہِ خانہ کعبُک مقام تہٕ احترام تہٕ فضیلت پننہِ جایہِ، مگر پیغمبرس کتہِ سکوٗن میلان قبرِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہس نِش۔ یِمو وٕچھمٕژ آسہِ قبرِ حضرت خدیجۃ الکبریٰ جنت المعلیٰ ہس منٛز، تتہِ چھُ سُہ کُل اکھ تہِ، چھُنہ، یتھ جایہِ حضرت خدیجۃ الکبریٰ دفن چھِ، بیٚیہِ قاسم دفن چھِ۔ اکھ کُنیت چھِنہ پیغمبر اسلام ابو القاسم، یُس حضرت خدیجہ سُنٛد فرزند اوس۔ تتھ جایہِ ٲس مسجد، تٔتی کوٚر نصب خٲمہٕ فتح مکہُک دۄہ۔ کیازِ؟ دوٚپُن، مےٚ چھُ سکوٗن میلان حضرت خدیجۃ الکبریٰ سٕنٛدِ قبرِ نِش۔ بیٚیہِ کۭژاہ قربٲنی دِژ حضرت خدیجۃ الکبریٰ سلام۔ اَکہِ دۄہ چھُ مےٚ اُستادَس نِش بوٗزمُت، خۄداے کٔرِنۍ تٔمِس مغفرت، سُہ اُستاد گُزریو۔ دوٚپُن، ییٚلہِ خانٛدر اوس حضرت خدیجۃ الکبریٰ ہَس، حالانکہِ آز چھُنہٕ خانٛدرُک پَرنہٕ یِوان کینٛہہ، مگر یہِ کَرٕ بہٕ عرض۔ أسۍ ییٚلہِ خانٛدرَس، أسۍ کوٗتاہ خرٕچ چھِ کَران؟ أسۍ چھِ یوٗتاہ خرٕچ کَران، أسۍ چھِ دَپان، ہو ہو، یوٗتاہ خرٕچ أسۍ چھِنہ وَنان؟ حالانکہِ گژھان تہِ چھِ اِسراف واریاہَن چیٖزَن منٛز۔ 5 لَچھ، 10 لَچھ، 15 لَچھ، 20 لَچھ، بالآخر ییٚمہِ حِساب، 30 لَچھ، 40 لَچھ، زیادٕ کھۄتہٕ زیادٕ تھاوو أسۍ 50 لَچھ، کِنہٕ حظ؟ بالآخر یَتھ علاقَس منٛز۔ باقیَن جایَن، اَڑٮ۪ن جایَن چھِ کَرور تہِ گژھان، توکُن چھِنہٕ کَران۔ تۄہہِ چھُ پَتہ جناب خدیجۃ الکبریٰ سلام علیہا سُنٛد خانٛدرُک دۄہ کوٗتاہ خرچہٕ آسہِ گوٚمُت؟ أسۍ کَتھ منٛز چھِ خرٕچ کَران؟ وازوان، تِم ڈَبہٕ کھَنہِ ترٛاونَس منٛز۔ اوترٕ اوس بیٚیہِ أکِس جایہِ نِکاح پَرنہِ، تِمَن اوس ترٛوومُت بیگ اوس تقریٖباً 200 ہُنٛد۔ أکۍ دوٚپ مےٚ، ییٚلہِ بہٕ آوُس، أکۍ دوٚپ، دوٚپُن، ہے، بہٕ حظ دِمے 150 اَتھ بیگَس، یہِ دِ مےٚ۔ مےٚ دوٚپ، یہِ گوٚو اَصٕل، رَٹ ژٕ بیگ، مےٚ دِ 150، مےٚ چھُ مُفتَس منٛز میلیومُت۔ تِم ڈَبہٕ کھَنہِ تہٕ باقٕے باقٕے یِم فضوٗلیات تہٕ اِسرافیات۔ جناب خدیجہ الکبریٰ سٕنٛدِس خانٛدرَس منٛز تہِ گوٚو سٮ۪ٹھاہ خرٕچ۔ تیوٗتاہ ہیٚکہِ نہٕ أزیُک اِنسان تہِ خرٕچ کٔرِتھ۔ مگر کِتھ کٔنۍ گوٚو خرٕچ؟ خرٕچ کَرنُک چھا طریٖقہٕ؟ اَکھ گوٚو یُس پننہِ نُمٲیشہِ خٲطرٕ، وٕچھ حظ ڈَبہٕ کیٛاہ ٲسۍ، وٕچھ حظ وازوان کیٛاہ اوس، وٕچھ حظ سیُن کٔژ قٕسمُک اوس، وٕچھ حظ وازٕ کَتیُک اوس، وٕچھ حظ ترٛامہِ، وٕچھ حظ ہُہ، وٕچھ حظ ٹینٹ، فلاں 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 چیٖز۔ مگر جناب خدیجہ الکبریٰ ییٚلہِ خانٛدر اوس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، پیغمبر اوس نا یتیٖم، پیغمبرس ما اوس یوٗتاہ مال؟ جناب ابو طالب علیہ السلامن پوٚر نکاح۔ جناب ابو طالب علیہ الصلوۃ والسلام اوس نہٕ تیوٗتاہ مالدار یوٗتاہ جناب خدیجہ الکبریٰ مالدار ٲس۔ روایتن منٛز چھِ میلان، حضرت ابو طالب علیہ السلامن دِتۍ 100 اوٗنٹ، جناب خدیجہ الکبریٰ ہن دِتۍ ساسن منٛز، 80,000 کٔر مےٚ خٲلی روایت، امہِ بغٲر کۭتیاہ قربٲنی دِژ۔ مگر دپان ییٚلہِ خانٛدر اوس، دپان تمہِ پتہٕ آو اعلان، ترٛےٚ ڈیر ٲسۍ۔ دَپان أکِس ڈیرَس پٮ۪ٹھ ٲسۍ پَلوٕے پَلو، یِم یمنہٕ پٮ۪ٹھ ٲسۍ آمٕتۍ اَننہٕ، شام پٮ۪ٹھ ٲسۍ آمٕتۍ اَننہٕ، یوٗنان پٮ۪ٹھ ٲسۍ اَننہٕ آمٕتۍ۔ قۭمتی پَلو۔ دَپان بیٚکِس ڈیرَس پٮ۪ٹھ اوس سۄن تہٕ چٲندی یٲژ۔ بیٚکِس ڈیرَس پٮ۪ٹھ ٲسۍ تِم غذٲیی چیٖز یِم نہٕ مکیو وٕچھمُت اوس۔ دَپان ترٛےٚ ڈیر ٲسۍ، پَتہٕ کَرنوو حضرت خدیجہن حضرت ابو طالب علیہ السلام اعلان۔ دوٚپنَس، "ژٕ کَر حض اعلان، ییٚمِس اِنسانَس یوٗتاہ ہیٚکہِ یِمو ترٛیٚیو ڈیرو پٮ۪ٹھ تُلِتھ، سُہ تُلِو، آز یہِ چھِ صدقہ محمد و آلِ محمد علیہ السلام۔" کَرے اَسہِ منٛز یوٗتاہ کانٛہہ خرٕچ؟ اگر تھٔکِتھ تہِ خانٛدر کرِ نا، زٔمیٖن کنال زٕ ترٛےٚ تہِ کٕنہِ، تَمہِ پتہٕ تہِ ہیٚکہِ نہٕ، مگر خرٕچ کتہِ مِسکیٖن، نِیِو کوٗتاہ چھُ نیُن۔ سۄن تُلِو یوٗتاہ ہیٚکِو نِتھ، پلو تُلِو یوٗتاہ ہیٚکِو، تہٕ غذٲیی اجناس یوٗتاہ ہیٚکِو تُلِتھ۔ تِکیازِ آز چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد خانٛدر، جناب خدیجۃ الکبریٰ سلام، ملکۃ العرب، جناب خدیجۃ الکبریٰ سلام اللہ علیہا۔ جناب خدیجہ سُنٛد مقام، ییٚمہِ سٕنٛز پگاہ شامس وفات چھِ۔ جناب خدیجۃ الکبریٰ، یُس پاک پروردگار سلام اوس سوزان۔ جناب خدیجۃ الکبریٰ کِتھ کٔنۍ درٛاے ییٚمہِ دُنیا؟ دَپان، ییٚمہِ ساتہٕ مُشرِکانِ مکہ یِمو کوٚر ایگریمنٹ، دوٚپُکھ، "أسۍ ہسا کرو کٲم، بنی ہاشمی چھِ، یِمن سۭتۍ کرو أسۍ بایکاٹ، سوشل بایکاٹ۔" دَپان، باضٲبطہٕ رِٹن ایگریمنٹ کوٚرُکھ۔ دوٚپُکھ، نہ کرِ یِمن سۭتۍ خانٛدر کانٛہہ، نہ دی یِمن نیتھر، نہ ہیٚیہِ نیتھر، نہ کرِ یِمن سۭتۍ لین دین کانٛہہ۔ اگر کانٛہہ دُکاندار چھُ، سُہ کٕنی نہٕ یِمن، نہ ہیٚیہِ یِمن۔ دَپان، تَمہِ پتہٕ گٔے مجبوٗر بنی ہاشم شعبِ ابو طالبس منٛز نیرنہٕ خٲطرٕ۔ دَپان، مگر یِم مُشرِک آے جناب خدیجۃ الکبریٰ سلام اللہ علیہس نِش۔ دوٚپُس، "اے خدیجہ، ژٕ چھَکھ نہٕ اَتھ ایگریمنٹس منٛز، ژٕ ہٮ۪کَکھ مکسٕے منٛز روٗزِتھ۔" جناب خدیجۃ الکبریٰ سلام اللہ علیہا فرماوان، دوٚپُس، "ییٚتَس پیغمبر آسہِ، تٔتھۍ جایہِ آسہِ خدیجہ تہِ۔" تِکیٛازِ حضرت خدیجہ سُنٛد خاندان اوس الگ، پیغمبر سُنٛد بنی ہاشمی ٲسۍ الگ۔ جناب خدیجہ وَنان، دَپان، "یَتھ جایہِ پیغمبر آسہِ، تٔتھۍ جایہِ آسہِ حضرت خدیجہ تہِ۔" دَپان درٛاے جناب خدیجہ الکبریٰ سلام اللہ علیہا، پیغمبر اکرم صلی اللہ علیہ۔ 3 ؤرین بیٚیہِ کم حالات ٲسۍ شعبِ ابو طالب، أسۍ چھِنہ بوزان؟ اگر أسۍ خبر کوٗتاہ تہِ، اگر أسۍ زُو تہِ دِمو نا دیٖنہٕ خٲطرٕ، توتہِ ہٮ۪کو نہٕ سۄ قربٲنی دِتھ، یۄس شعبِ ابو طالبس منٛز مُسلمانو دِژ، یُس ابتدائی اسلامس منٛز مُسلمانو دِژ۔ أسۍ کیٛاہ ہٮ۪کو ساروی کھۄتہٕ؟ زُوٕے ہٮ۪کو نہٕ دِتھ، اَمہِ کھۄتہٕ زیادٕ ما ہٮ۪کو کٔرِتھ کینٛہہ؟ مگر خباب ابن ارت تھووُکھ نارس پٮ۪ٹھ۔ دَپان، بدنٕچ چربی ٲس پِگلان تَتھ نارس پٮ۪ٹھ خباب ابن ارتس۔ دَپان ٲسِس، "کر توبہٕ، مہٕ وَن لا الہ الا اللہ۔" دَپان، تَتھ نارس پٮ۪ٹھ چربی پِگلان۔ دَپان، تَمہِ پتہٕ تہِ اوس وَنان خباب ابن ارت، "لا الہ الا اللہ محمد رسول اللہ۔" جناب بلال، گرم ریٚکۍ سیٚکہِ پٮ۪ٹھ، بجہِ بجہِ کنہِ سیٖنس پٮ۪ٹھ، عریان کٔرِتھ سزا دِوان۔ جناب سمیہ، گۄڈٕنِچ شہیدہ اسلام، سیٖنس منٛز آو نٲزٕ بٔڑوَن، حضرت عمار سٕنٛز موج۔ حضرت یاسر، ییٖژاہ قربٲنی۔ مگر شعبِ ابو طالبُک معاملے اوس الگ، شعبِ ابو طالبُک ماحولٕے اوس الگ۔ دَپان، گۄڈٕنیتھ ییٚلہِ بایکاٹ گوٚو، یہِ غذٲیی چیٖز، کیٛازِ بایکاٹ اوس نا، نہ ہیٚکہِ ہا دِتھ کانٛہہ، نہ ہیٚکہِ ہا أنِتھ کانٛہہ۔ دَپان، یہِ موجوٗد اوس، ییٚلہِ یہِ مۄکلیو، دَپان، پَتہٕ یُس گاسہٕ اوس نا زٮ۪وان، شعبِ ابو طالب چھِ وادی ہِش اَکھ، دۄن لۄکٹٮ۪ن لۄکٹٮ۪ن پہاڑن درمیان۔ دَپان، یہِ گاسہٕ اوس نا زٮ۪وان اَتہِ، یِم مُسلمان ٲسۍ یِہوٚے گاسہٕ کھٮ۪وان، یِہوٚے گاسہٕ ٲسۍ کھٮ۪وان۔ دَپان، حتیٰ اَڑٮ۪ن مُسلمانن ٲسۍ یِم یٔڈ آسہٕ سبز پیٚمژٕ اَمہِ گاسہٕ سۭتۍ۔ دَپان، ییٚلہِ یہِ گاسہٕ تہِ مۄکلیو، یُس گاسہٕ زامُت اوس، یہِ تہِ مۄکلیو۔ دَپان، پَتہٕ یِم کٔنٛڈۍ یِم صحراہَس منٛز زٮ۪وان چھِنہ سُہ، دَپان، یِمَے ٲسۍ کَڑان، کٔنٛڈۍ ٲسۍ الگ کَران، باقٕے حِصہٕ ٲسۍ کھٮ۪وان مُسلمان۔ اچھا، اَتھ منٛز ٲسۍ نہٕ مُسلمان، اَتھ منٛز ٲس سۄ مالدار تہِ، ییٚمِس ملکۃ العرب ٲسۍ وَنان۔ سۄ حضرت خدیجہ تہِ ٲس سُے کھٮ۪وان، یہِ باقٕے مُسلمان ٲسۍ کھٮ۪وان۔ پیغمبر سٕنٛدِس گرس منٛز روزُن چھُ آسان، مگر پیغمبرس سۭتۍ قربٲنی دِنۍ چھِ سخت۔ کہ کجا ملکۃ العرب، ییٚمِس 80,000 اوٗنٹ بیک وقت سامان تجارت ہٮ۪تھ ٲسۍ پکان، کہ سُہ وقت ووت شعبِ ابو طالبس منٛز چھِ وۄنۍ تِم کٔنٛڈۍ الگ کٔرِتھ سُے غذا کھٮ۪وان مُسلمان، سُے غذا چھِ جناب خدیجۃ الکبریٰ تہِ کھٮ۪وان۔ دَپان، یِہوٚے سبب چھُ، اَکہِ دۄہ ییٚلہِ کینٛہہ کٔنٛڈۍ أنِکھ کٔڑِتھ، صحرایہِ کٔنٛڈۍ، دَپان، اَکھ کوٚنٛڈ اوس، ییٚمیُک موٗل زہردار اوس، زہر آلوٗد۔ دَپان، یہِ موٗل آو جناب خدیجۃ الکبریٰ ہَس حِصہٕ۔ علماء لیکھان، دَپان، ییٚمہِ ساتہٕ یہِ کھیوٚو، دَپان، زہرُک اثر گوٚو جناب خدیجہ الکبریٰ صلی اللہ علیہ۔ دَپان، یِہوٚے سبب چھُ، یُتھُے زہرُک اثر گوٚو، ہورٕ آیہِ وحی پیغمبرس، یا رسول اللہ، سُہ ایگریمنٹ 3 ؤری۔ وٕچھ حظ، اَکہِ دۄہ، دۄن دۄہن، أسۍ چھِنہٕ ہٮ۪کان 3 دۄہن فاقہٕ برداشت کٔرِتھ۔ اَسہِ منٛز کۭتیٛاہ چھِ روزدار آسان؟ 3 دۄہن چھِنہٕ ہٮ۪کان أسۍ شامس، پتہ چھِ شامس آسہِ بہتریٖن افطار، سحرس آسہِ بہتریٖن انتظام۔ بیٚیہِ شامس چھُنہٕ گاسہٕ کھیوٚن، شامس آسہِ افطار فِریٖن آسہِ، باقٕے باقٕے آیٹم آسن، باقٕے ویرایٹی آسہِ، افطار تہِ چھُ بہتریٖن، سحر تہِ چھُ بہتریٖن، مگر تَمہِ پتہٕ تہِ چھِنہٕ أسۍ ہٮ۪کان فاقہٕ دٔرِتھ۔ 3 ؤرین یہِ حال کھٮ۪ن چٮ۪نُک۔ دَپان ییٚلہِ زہر پھٔہلیو، یورٕ آیہِ وحی پاک پروردگار، یا رسول اللہ صلی اللہ، یُس حظ سُہ ایگریمنٹ لیوٚکھمُت اوس مُشرِکو، سُہ حظ کھیوٚو کیٚمیو۔ سُہ اوس یِمو خانہ کعبہٕ کِس دروازس پٮ۪ٹھ اویزان کوٚرمُت۔ دَپان جناب ابو طالبن نِش ہیٚچھ، دوٚپنکھ، ہے، کَتہِ چھُو ایگریمنٹ؟ تُہۍ ٲسِو دَپان، اَسہِ چھُ بایکاٹ کوٚرمُت۔ دوٚپُس، ہے، چھُنہ دروازس الوُنٛد، دَپُس، وَلہٕ أنِو، ییٚلہِ وٕچھُکھ اَتہِ نہٕ ایگریمنٹ، سُہ کھیوٚمُت کیٚمیو۔ دَپان اَمہِ پتہٕ ییٚلہِ جناب خدیجۃ الکبریٰ شعبِ ابو طالب منٛز درٛاے، دَپان یہِ زہر پھٔہلیو سٲرسٕے بدنس۔ یِہوٚے زہر بنیو سبب وفات، سبب شہادت حضرت خدیجۃ الکبریٰ۔ مگر عجیب، پرٛٮ۪تھ ماجہِ چھِنہ پننٮ۪ن بچن ہُنٛد خیال آسان۔ دَپان جناب خدیجۃ الکبریٰ سلام اللہ، اَمہِ ساتہٕ ٲس حضرت فاطمۃ الزہرا سلام اللہ علیہا کم سن۔ دَپان اَمہِ ساتہٕ بُلٲو اکھ وٮ۪س جناب خدیجۃ الکبریٰ۔ دَپان سٲلِم مال اوسُن دیُتمُت پاک پروردگار سٕنٛدِ وَتہِ منٛز، مگر پننہِ کورِ خٲطرٕ اوسُن اکھ لباس بچومُت خانٛدرٕ خٲطرٕ، کہِ ییٚمہِ ساتہٕ میانہِ کورِ خانٛدر آسہِ۔ دیُتُن پننہِ وٮ۪سہِ، دوٚپنَس، بہٕ آسہٕ نہٕ یَتھ دُنیاہَس، ییٚمہِ ساتہٕ میانہِ کورِ خانٛدر آسہِ، تَمہِ ساتہٕ دیٖزِ أمِس یہِ لباس۔ حالانکہ جناب زہرا سلام اللہ علیہن أکسٕے دۄہَس لوگ سُہ لباس، بیٚکہِ دۄہ دیُتُن صُبحٲے سُہ فقیٖرَس۔ جناب خدیجۃ الکبریٰ سلام اللہ علیہا۔ دَپان، ییٚمہِ دُنیا درٛاے جناب خدیجۃ الکبریٰ۔ اَسہِ ییٚلہِ کانٛہہ گُزران چھُنہ، خۄداوند کریم کٔرِنۍ أمِس ذاکر صٲبَس رحمت نٲزِل، مغفرت، غریٖق بحرِ رحمت کٔرِنَس۔ اگر تۄہہِ منٛز تہِ کٲنٛسہِ مول موج گُزریومُت چھُ، تٔمِس تہِ کٔرِنۍ غریٖق بحرِ رحمت۔ ساروی کھۄتہٕ زیادٕ یُس مُصیٖبت سخت چھِ آسان، سُہ چھُ مٲلِس ماجہِ ہُنٛد آسان، چھُنہ؟ بیٚیہِ ساروی کھۄتہٕ زیادٕ مٲلِس ماجہِ تہِ چھِ ماجہِ ہُنٛد زیادٕ محبت آسان۔ یِم چھِ تِم مُصیٖبت، یِم نہٕ اِنسان جلدی برداشت چھِ ہٮ۪کان کٔرِتھ، مگر کۭتِس کالَس چھِ وَدان؟ اَکھ دۄہ، زٕ دۄہ، ترٛےٚ دۄہ، ژور دۄہ، فاتی۔ تَمہِ پَتہٕ چھِنہٕ اِنسانَس تیوٗتاہ، کُنہِ ساتہٕ ییٚلہِ یاد پیٚیہِ۔ کُنہِ ساتہٕ چھِ شِدت محبت یوٗتاہ آسان، 10 دۄہَن تہِ ہیٚکہِ کانٛہہ ؤدِتھ پنٛنِس مٲلِس ماجہِ۔ یا مثلاً اولادٕے اگر یوٗتاہ ٹوٹھ اوس، یا رٮ۪تَس تہِ۔ مگر پیغمبرس اوس حضرت خدیجۃ الکبریٰ سُنٛد یوٗتاہ خیال، دپان ؤریَس اوس گِریہ کران رسول اللہ صلی اللہ۔ توے پیوٚو ؤریَسٕے ناو عام الحزن، مُصیٖبتُک ؤری، غمُک ؤری، یَتھ منٛز جناب ابو طالب علیہ الصلوۃ والسلام تہِ گُزریو تہٕ جناب خدیجۃ الکبریٰ سلام اللہ علیہا۔ دپان ییٚلہِ شبِ جمعہ چھِنہ آسان، شبِ جمعہ چھِ جناب خدیجۃ الکبریٰ سلام اللہ علیہا کربلا نیران۔ أتھۍ مفاتیح الجنان چھِنہ پران تُہۍ دُعا؟ أتھۍ مفاتیح الجنانس منٛز چھُ حاج علی بغدادی سُنٛد واقعہ۔ بٔہِم امام ونان، دپان، میٲنۍ بٔڑ دٮ۪د خدیجۃ الکبریٰ سلام اللہ علیہا، تمہِ پتہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا شبِ جمعہ نیران کربلا۔ بیٚیہِ کِتھ پٲٹھۍ نیران کربلا؟ دپان، نوٗرٕچ سوٲرۍ آسان۔ دپان، امہِ سوارِ منٛز آسمان پٮ۪ٹھ زٔمیٖنس پٮ۪ٹھ آسان امان ناو ترٛاوان۔ امان ناو چھِنہ دپان، یہِ حظ چھِ امان ناو، ژےٚ حظ چھِ امان۔ دپان، کاغذ آسان امہِ پتہٕ زٔمیٖنس کُن یِوان، اتھ کاغذس آسان لیکھِتھ، الامان، الامان۔ دپان، امان ہسا چھُ تٔمِس، یُس امام حسین سٕنٛز زیارت کرِ شبِ جمعہ۔ جناب خدیجۃ الکبریٰ سلام اللہ علیہا امان ناو بٲگراوان تٔمِس زائر امام حسین علیہ الصلوۃ والسلام۔ بیٚیہِ مقام حضرت خدیجۃ الکبریٰ روایتن منٛز چھِ میلان، بہٕ چھُس کران عرض تَمہِ پتہٕ ربطِ منٛز، دپان ییٚمہِ ساتہٕ بٔہِم امام ظہوٗر کرِ، دپان پیغمبر تہِ یی یتھ دُنیاہس، دپان تَمہِ پتہٕ کربلاہس منٛز لگہِ عدالت، گۄڈٕنِچ عدالت۔ پیغمبر آسہِ فٲصلہٕ کرن وول۔ دپان گۄڈٕنیتھ یِن معصومیٖن علیہم السلام اکہِ اکہِ۔ دپان تمہِ پتہٕ یی حضرت خدیجۃ الکبریٰ سلام اللہ علیہا تہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا۔ دپان جناب خدیجۃ الکبریٰ سلام اللہ علیہا برقعہٕ لٲگِتھ یی میدانِ محشرس منٛز۔ دَپان، اَکہِ لَٹہِ ییٚلہِ برقعہٕ تھوٚد تُلہِ، پیغمبر وٕچھ حضرت خدیجۃ الکبریٰ آے۔ دَپٮ۪س، یا ملکۃ العرب، ژٕ کیٛازِ حض آیَکھ عدالتَس منٛز؟ ژٕ کۄس مُقدمہٕ ہٮ۪تھ آیَکھ؟ تۄہہِ چھُ پتہ جناب خدیجۃ الکبریٰ کۄس مُقدمہٕ ہٮ۪تھ گژھِ پیغمبرس نِش؟ دَپان، جناب محسن سُنٛد بدن آسہِ جناب خدیجۃ الکبریٰ سلام اللہ۔ دَپٮ۪س، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ وَن حض، أمِس محسن سُنٛد قصوٗر کیٛاہ اوس؟ دَپان، تَمہِ پَتہٕ یی حضرت زہرا سلام اللہ علیہا برٛونٛہہ کُن۔ دَپٮ۪س، یا زہرا، ژٕ کیٛاہ مُقدمہٕ ہٮ۪تھ چھَکھ آمٕژ؟ دَپان، جناب زہرا سلام اللہ علیہا سٕنٛدٮ۪ن دستِ مُبارکَن منٛز آسہِ بدنِ حضرت علی اصغر علیہ الصلوۃ والسلام۔ ہاں عزیزو، مقام حضرت خدیجۃ الکبریٰ سلام اللہ علیہا کہ پگاہ ییٚمِس پاک پروردگار سلام اوس سوزان، جناب خدیجہ تہِ کرِ پگاہ محشرُک دۄہ تہِ دعویٰ پاک پروردگارس نِش۔ بس، خداوند کریم کٔرِن اَسہِ یہِ مجلس قبوٗل، اَسہِ سارنٕے کٔرِن سُہ مقام وٕچھنُک دِیِن توفیٖق، یَتھ جایہِ بیتِ حضرت خدیجۃ الکبریٰ سلام اللہ علیہا اوس۔ مقام جناب خدیجۃ الکبریٰ، یِمن ؤرین جناب خدیجۃ الکبریٰ زِندٕ ٲس، 50 ؤری، اَتھ منٛز کوٚر نہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بیٚیہِ کٲنٛسہِ سۭتۍ خانٛدر۔ تُہۍ پٔرِو تاریٖخ، کانٛہہ کینٛہہ تہِ وَنہِ، مگر تُہۍ پٔرِو تاریٖخ، پتہٕ وٕچھِو تمام مورخیٖن، مُسلمان مورخیٖن چھِ اعتراف کران، دَپان، یہِ اوس احترام حضرت خدیجۃ الکبریٰ کہِ پیغمبرن کوٚر نہٕ بیٚیہِ کانٛہہ نیتھٕ۔ دَپان، یِتھَے پٲٹھۍ احترام فاطمۃ الزہرا، امیر المومنینن تہِ کوٚر نہٕ تیٖتِس کالس بیٚیہِ کانٛہہ نیتھٕ، ییٖتِس کالس حضرت زہرا سلام اللہ علیہا زِندٕ ٲس۔ شب جمعہ واتان جناب فاطمۃ الزہرا سلام اللہ علیہا کربلا، جناب خدیجۃ الکبریٰ سلام اللہ علیہا سۭتۍ سۭتۍ۔ مگر سوال چھُ آخر جناب خدیجہ کیٛازِ چھِ سۭتۍ سۭتۍ حضرت زہرا سلام اللہ علیہا؟ دَپان ییٚلہِ حضرت زہرا سلام اللہ علیہا چھِنہ واتان کربلا ضریح نِش، دَپان اکھ مُصیٖبت چھُ سُہ یُس نہٕ حضرت زہرا سلام اللہ علیہا چھُ برداشت ہٮ۪کان کٔرِتھ۔ دَپان سُہ کُس مُصیٖبت چھُ؟ دَپان ییٚمہِ ساتہٕ کانٛہہ حضرت علی اکبر سٕنٛدۍ مصٲیِب بیان چھِ کران ضریح نِش۔ مشہوٗر واقعہ چھُ، دَپان ییٚلہِ اکھ ذٲکِر بیان کران اوس حضرت علی اکبر سٕنٛدۍ مصٲیِب، دَپان امام حسین علیہ الصلوۃ والسلام آو أمِس خٲبۍ مٔنٛزۍ۔ دوٚپنَس، ییٚلہِ شبِ جمعہ میانہِ ضریح نِش آسکھ یِوان، علی اکبر سٕنٛدۍ مصٲیِب ٲسۍ زِ نہٕ پران۔ دوٚپنَس، آقا، کوتاہی گیا، غلطی گیا، قصوٗر کیٛاہ چھُ؟ دوٚپنَس، کوتاہی گٔے نہٕ، میٛٲنۍ دٮ۪د تہِ چھِ آسان میانہِ ضریح نِش موجوٗد، میٛٲنۍ دٮ۪د چھَنہٕ ہٮ۪کان علی اکبر سٕنٛدۍ مصٲیِب برداشت کٔرِتھ۔ شاید حضرت خدیجہ ما چھِ آسان حضرت زہرا سلام اللہ علیہس تسلی دِنہٕ خٲطرٕ کربلاہس منٛز سۭتۍ۔ ہاں عزیزو، حضرت زہرا حضرت خدیجہ سۭتۍ سۭتۍ آسان، مگر اکھ موقعہٕ چھُ سُہ تہِ آسان ییٚمہِ ساتہٕ حضرت زہرا تن تنہا آسان۔ سُہ کُس موقعہٕ چھُ آسان؟ ییٚلہِ کربلا واتان حضرت فاطمۃ زہرا قتل گاہس منٛز یتھ جایہِ شمر لعین سینہ مبارکس پٮ۪ٹھ سوار آسان۔ دپان ییٖتِس کالس چھِ رحمت للعالمین تہِ میدان کربلاہس منٛز آسان، مگر دپان رحمت للعالمین، یا حسین، یا حسین، أسۍ ہٮ۪کو نہٕ یہِ منظر برداشت کٔرِتھ۔ دپان رسول خدا میدان کربلا تراوان، دپان شیر خدا تہِ میدان کربلا تراوان، حسن مجتبیٰ تہِ میدان کربلا تراوان، خدیجۃ الکبریٰ تہِ میدان کربلا تراوان، مگر کۄس موجود روزان پننِس لال گوٚبرٕ امام حسینس نِش؟ دپان حضرت زہرا آسان موجود قتل گاہس منٛز۔ دپان اکہِ لٹہِ امام حسینن ییٚلہِ بوٗز نا پیغمبر درٛاو، علماء بیان کران امام حسینن دیُت بڑِ صدا، وا غربتا، وا حسرتا، وا مظلوما۔ دپان ییٚلہِ وا غربتا ووٚن نا امام حسین علیہ السلامن، دپان حضرت زہرا نالہٕ مَتہِ رٹان امام حسینس، دپان چھِس، حسین، یہِ مہٕ وَن وا غربتا، وُنہِ چھُکھ نہٕ ژٕ غریٖب، چٲنۍ موج چھِ کربلاہس منٛز موجود۔ ہاں عزیزو، سُہ وقت چھُ یِوان ییٚمہِ ساتہٕ شمر لعین کُن خنجر سۭتۍ سرِ حسین ذبح کران، اَمہِ ساتہٕ نالہٕ مُت کٔرِتھ آسان حضرت زہرا امام حسین۔ کم لیل کٔرۍ جناب زہرا سلام علیہا اتھ بدنس نِش۔ ووٚننس حسین میانیو، تُہۍ دوبارٕ چھو حاضر۔ افسوس۔ از مٲرۍ مٲرۍ ترٛٲے ہاوٕنۍ۔ نوزُک تن لارے۔ چھابا بے کس ماجہِ ہُنٛد گۄژھ رٹان حسین دِتان۔ رنگ رنگ ووت جناب زہرا، کیٛاہ ووٚنُس؟ حسین میانیو، اگر تکلیف لیل کران۔ اگر تکلیف گژھِ، اکھ موج لٔج یو۔ اگر پتر ماجن زحمت گژھِ، اکھ اکھ زٕ ترٛٲو حضرت زہرا۔ شخص أچھیو۔ پتہٕ مالیو خۄدا تھٲینو پتہٕ صاحب وجود۔ حضرت زہرا چھِ جلا گٔمٕژ پتہٕ۔ موج لٔج یو۔ فاطمہ زہرا سلام، موج لٔج یو۔ کیٛاہ ووٚن حضرت زہرا سلام؟ دٮ۪د لٔجیو، مےٚ اوسُم مول سٮ۪ٹھاہ۔ وَنتَم بہٕ کم چون سر۔ دٮ۪د لٔجیو چھَس دوٗر۔ یزیدُن گرٕ زینبس۔ مگر وۄنۍ چھُ ونان جناب زہرا، اگر تکلیف گژھِ، یس توفیقی تسلی دِوان حضرت، موج لٔجیو بہٕ کرٕ۔ کِنہٕ کُلہِ پٮ۪ٹھ گُل میانہِ۔ خۄدا کٔرِن سون سمُن قبوٗل۔ ییٚمہِ مجلسہِ ہٕنٛدۍ صاحب سٕنٛدِس مرحوٗم سٕنٛز قبر کٔرِن خۄدا پُرنوٗر۔ بس یِم زٕ مِصرٕ ونہٕ۔ یِم آیہِ فریاد دِوان جناب زہرا اکبرنِس۔ یِم صدا بوٗز پھیرٕ راہ منٛزٕ جناب زینب سلام۔ آیہِ حضرت زینب دٮ۪دِ آیہِ، تَمہِ ساتہٕ کَتہِ ٲسٕکھ؟ ییٚلہِ مےٚ بوے فوجس تمام۔ دٮ۪دِ کم کم مُصیبت آیہِ۔ ژےٚ پتہٕ مورُکھ روزدار باب امیر۔ تَمہِ پتہٕ دِتُکھ زہر امام حسن۔ پتہٕ یہِ تہِ تسلی گوکھ نہٕ۔ 12000 نامہٕ لیکھِکھ میٲنِس بٲیِس۔ ییٚلہِ أسۍ کربلا أنِکھ، گۄڈٕنِچ مہمان نوٲزی اَسہِ روٚٹُکھ۔ اما جی، کورِ مالیو، اگر زحمت گژھٮ۪س تُلُن نَرِ۔ ییٚلہِ اوس یِہوے۔ واین تہٕ قبرن۔ دٮ۪دِ یوے، مےٚ کُس مُصیبت پیٚیہِ کریُتھ؟ دٮ۪دِ یوے، وُنہِ بہٕ۔ ہار پھُٹرمُت چھم۔ صلى الله عليك يا أبا عبد الله يا ليتنا كنا معكم. اللهم إني أسألك بحق محمد وأنت المحمود. بحق علي وأنت الأعلى، وبحق فاطمة وأنت فاطر السماوات والأرض، وبحق الحسن وأنت المحسن، وبحق الحسين وأنت قديم الإحسان، وبحق أئمة التسعة الطاهرين من ذرية حسين عليهم السلام. اللهم ارزقنا توفيق الطاعة، اللهم ارزقنا توفيق الشهادة، اللهم ارزقنا معرفة الحسين، اللهم ارزقنا مودة الحسين، اللهم ارزقنا شفاعة الحسين، اللهم ارزقنا زيارة الحسين، اللهم اقض حوائجنا وحوائج الحاضرين، اللهم اقض حوائجنا وحوائج الملتمسين، اللهم اشف مرضانا ومرضى الحاضرين، اللهم اشف مرضانا ومرضى الملتمسين بحق محمد وعترته الطاهرين وبفضلك يا أرحم الراحمين. رحم الله من قرأ الفاتحة. بسم الله.